السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سامعین محترم، پیش خدمت چھِ حضرت مفتی محمد ایوب شُپیانی مظہر العالی صٲبن ہٕنٛز یہِ دوٚیِم CD، یتھ منٛز چھِ ژور بیانات۔ گۄڈٕنیُک بیان چھُ نظرن ہٕنٛدۍ اثرات۔ سالانہٕ جلسہٕ دارالعلوم بلالیہ لال بازار سرینگر، تٲریخ 24 اگست 2003 عیسوی۔ دوٚیِم بیان، موتُک استحضار، دارالعلوم الہیہ الہی باغ سرینگر کشمیر، تٲریخ 12 ستمبر 2004 عیسوی۔ ترٛیٚیِم بیان، برکت وول نکاح، مسجد شریف اگلر پنجورہ شُپین، 10 جوٗن 2008 عیسوی۔ ژوٗرِم بیان، ژورو چیٖزو نِش پناہ منٛگُن، جامع مسجد بلال صورہ سرینگر، تٲریخ 10 اپریل 2009 عیسوی۔ بوزن والٮ۪ن ہٕنٛدِس خدمتس منٛز چھِ عرضداشت کہِ فیاض احمد خان شہید گنجس تہِ تھاون پننٮ۪ن نیک دُعاہن منٛز یاد۔ ییٚمہِ CD ہٕنٛز کُنہِ قٕسمٕچ تہِ کاپی کرنہٕ خٲطرٕ چھُ اجازت ہیوٚن لٲزمی۔ موبایل نمبر 9906536677 سۭتۍ کٔرِو رٲبطہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعصهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. أما بعد، قال الله تبارك وتعالى في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله وكونوا مع الصادقين. وقال النبي صلى الله تعالى عليه وسلم: المرء على دين خليله، فلينظر ممن يخالل. وقال النبي صلى الله تعالى عليه وسلم: العين حق، أو كما قال صلى الله تعالى عليه وسلم. صدق الله مولانا العظيم وصدق رسوله النبي الأمي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. حضرت نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرمو ارشاد، فرمو، یُس انسان تیٖر تہٕ ژھاوٕلۍ رچھان آسہِ، تِم تیٖر تہٕ ژھاوٕلۍ چاہے تٔمِس پنٕنۍ ٲسۍتن یا بستی والٮ۪ن ہٕنٛدۍ ٲسۍتن۔ یِتھ کٲٹھۍ گامن منٛز چھُ وُنہِ تہِ مزاج، گامس منٛز چھِ اکھ کۄہل یِوان منتخب کرنہٕ، پتہٕ چھِ گامہٕ وٲلۍ تٔمِس پنٕنۍ تیٖر حوالہٕ کران، ژھاوٕلۍ چھِس حوالہٕ کران۔ سُہ چھُ دۄہس نِوان تِم تیٖر تہٕ ژھاوٕلۍ، جنگلس کُن چھُ نِوان، آڑس کُن چھُ نِوان، شامس بٲگۍ تِم واپس انان۔ اکھ جاے چھِ متعین آسان، گوٗرۍ وان چھِ تتھ ونان أسۍ گامہٕ پٲٹھۍ۔ پتہٕ چھِ سٲری واتان توٚتتھ، تِم چھِ پنٕنۍ پنٕنۍ تیٖر تہٕ ژھاوٕلۍ تتہِ ژٲرِتھ نِوان، نِوان چھِ گرٕ۔ دوٚیمہِ دۄہ چھِ صُبحس بیٚیہِ واتناوان گوٗرۍ وانس پٮ۪ٹھ تیٖر، بیٚیہِ ژھاوٕلۍ۔ پۄہل چھُ آسان موٗجوٗد تتٮ۪تھ، سُہ چھُ پتہٕ یِم تیٖر بیٚیہِ نِوان دۄہس رچھنہٕ خٲطرٕ۔ حضرت نبی اکرم صٲبن فرمو، یُس یہِ تیٖر رچھن وول آسہِ، ییٚمِس دۄہ گُزران آسہِ تیرٮ۪ن سۭتۍ تہٕ ژھاولٮ۪ن سۭتۍ، فرمووُکھ، تٔمِس اندر یِن زٕ چیٖز۔ تٔمِس اندر یِن زٕ چیٖز۔ نمبر 1 یی تٔمِس اندر تواضع تہٕ انکسٲری، عاجزی۔ سُہ سمجھِ پننِس پانس سٮ۪ٹھاہ نیٖچ، ہیچ، معموٗلی درجُک انسان۔ نمبر 2، تٔمِس اندر یی ترحم، رحمُک مادٕ گژھِ تٔمِس دِلس اندر پٲدٕ۔ وجہ کیٛاہ چھُ؟ فرمان، وجہ چھُ یہِ کہِ یُس تیوٗر چھُ، تیٖر سٕنٛدِس مزاجس منٛز چھُ اللہ تعالیٰ ہن تھٲومٕژ نرمی، انکسٲری تہٕ عاجزی۔ ییٚمہِ ساتہٕ تیٖر کھیوٚل پکان آسہِ، اگر بُتھِ آسہِ پکان ووٗنٛٹ کھیوٚل یا گُپن کھیوٚل یا موش آسن پکان، تیوٗر چھُ روزان أکِس سایڈس کُن۔ تیوٗر ییٚمہِ ساتہٕ پننِس پانس کُن تہِ نظر تراوان، بیٚیہِ چھُ تراوان پتہٕ نظر ووٗنٛٹن کُن، یا ۂسۍ کھیوٚل آسہِ پتہٕ ۂستٮ۪ن کُن، تٔمِس چھُ پنُن پان باسان سٮ۪ٹھاہ نیٖچ، سٮ۪ٹھاہ حقیٖر، لۄکُٹ، سُہ چھُ سایڈس روزان۔ فرماوان، چوٗنٛکہِ تیٖرِس اندر چھِ مزاجس منٛز نرمی، انکسٲری تہٕ عٲجزی، لہذا چھُ تیٖر رچھن وول اوس، یُس دۄہس اوس آسان تیرٮ۪ن سۭتی، فطری طور پیوٚو أمِس اثر تیرٮ۪ن ہُنٛد، أہنٛدِس مزاجس منٛز تہِ آیہِ انکسٲری تہٕ عٲجزی۔ اور نمبر 2، أمِس ترحم۔ ترحم کیٛازِ یِیَس؟ فرماوان، تیٖر چھِ ژلان، کینٛہہ تیٖر چھِ آسان لۄگل، أسۍ چھِ گامہٕ پٲٹھۍ ونان تِمن لوٚگ تیوٗر، خاص طور چھِ ژھاوٕلۍ۔ یِم چھِ اَکہِ اَندٕ یِوان، بیٚیِس اَندَس ژلان، بیٚیہِ اَندٕ یِوان، بیٚیِس اَندَس ژلان۔ یہِ پۄہل چھُ کوٗشِش کران کہِ تیوٗر گوٚژھ نہٕ دوٗرُن کینٛہہ۔ گُپنس متعلق چھنہٕ تٔمِس ییٖژ فِکر روزان کینٛہہ۔ تٔمِس چھُ پتہ اگر شال آو، گُپُن کرِ تٔمِس اورٕ واپس حملہٕ۔ مگر تیوٗر ہیٚکہِ نہٕ شالس تہٕ رام ہُنٛدِس حملہٕ کٔرِتھ کِہیٖنۍ۔ امہِ موٗجوٗب چھُ تیٖر رچھن وٲلِس بڑٕ خیال پٮ۪وان تھاوُن کہِ مےٚ گوٚژھ نہٕ کانٛہہ تیوٗر رام ہُنٛد نیُن۔ بہٕ کیٛاہ جواب دِمہٕ پتہٕ کالچس گامہٕ والٮ۪ن، یِہُنٛد سُہ آسہِ؟ یا پنٕنۍ تیٖر تہِ اگر آسنس، اگر سُہ غفلت کرِ، نۄقصان کیٛاہ گژھِ؟ فرماوان، یِم تیٖر چھِ أمِس گیوٗر اَنان تُلِتھ، یہِ چھُ اَنان یِمن بیٚیہِ تہٕ بیٚیہِ واتناوان یہِ بیٚیہِ کھیٚلِس منٛز۔ اگر کانٛہہ تیوٗر دوٗر تہِ ژَلہِ، أمِس گیوٗر تہِ اَنہِ تُلِتھ، اَمہِ باوجوٗد تٔمِس سُہ موٗر ہاوان، مگر سزا ہیٚکِس نہٕ دِتھ۔ کیٛازِ؟ سُہ اگر تٔمِس سزا دِیہِ، بٔڑ لوٗر تُجِن، ترٛٲونَس ٹاس زنٛگَن، تٔمِس پھٕٹن زنٛگَے۔ تٔمِس چھُ یہِ تہِ پتہ کہِ بہٕ ہٮ۪کہٕ نہٕ أمِس زورٕ لٲیِتھ کینٛہہ۔ فرماوان، أہنٛدِس دِلس منٛز چھُ یِوان رحم۔ گیوٗر چھِس اَنان تیٖر تُلِتھ، اَمہِ باوجوٗد چھُ سورُے برداشت کران، قوتِ برداشت چھُس عطا کران۔ أکِس رِوایتَس منٛز چھُ آمُت، اللہ تبارک تعالیٰ ہن فرموو اَکہِ دۄہ حضرت جبریل امین علیہ الصلوۃ والسلامس، فرمووس، اے جبرائیل، ژےٚ چھیا یہِ معلوٗم، بنی اسرائیلو منٛز کیٛازِ کوٚر مےٚ نبوت خٲطرٕ منتخب حضرت موسیٰ علیہ الصلوۃ والسلام؟ تِمو کوٚر عرض، یا باری تعالیٰ، مےٚ نہ حض چھُنہٕ یہِ معلوٗم کینٛہہ، یہِ چھُ تۄہے معلوٗم، تۄہہِ کیٛازِ کوٚروُن منتخب حضرت موسیٰ علیہ الصلوۃ والسلام نبوت خٲطرٕ بنی اسرائیلو منٛز؟ نتہٕ بنی اسرائیل ٲسۍ لچھن منٛز۔ اللہ تبارک تعالیٰ ہن فرمونس کہِ حضرت موسیٰ علیہ الصلوۃ والسلام ٲسۍ اکہِ دۄہ پنُن جب رچھان، ژھاوٕلۍ ٲسۍ رچھان۔ کتابن منٛز چھُ رچھان ٲسۍ، قرآن پاکس منٛز چھُ، ییٚمہِ ساتہٕ مدین تشریف نیوٗکھ، تتہِ ٲس یِہے کٲم پتہٕ۔ فرموو، اکھ ژھاوٕج ژٔج اکہِ دۄہ امہِ کھیٚلہِ منٛز۔ موسیٰ علیہ الصلوۃ والسلام لارے تٔمِس پتہٕ۔ نیت ٲسٕکھ یہِ کہِ یہِ گٔژھ نہٕ دوٗرٕنۍ کینٛہہ۔ اگر یہِ زیادٕ دوٗرِ، أمِس چھُ نۄقصان۔ أمِس دی شال تھپھ، لوہ دِیَس تھپھ، رام ہوٗن کھیٚیَس۔ یا اگر رٲو، راتس پھسہِ یوٗرۍ جنگلس منٛز، خبر کۄس بلاے کھیٚیَس۔ حضرت موسیٰ علیہ الصلوۃ والسلام تٔمِس پتہٕ لاران اور ژھاوٕج ٲس ژلان برونٛٹھ برونٛٹھ، ژلان برونٛٹھ برونٛٹھ۔ ژھاوجہِ کوٚر پننہِ جایہِ یہِ خیال کہِ شاید ما دی مےٚ سزا۔ اور ییٖژاہ دوٗرے چھےٚ، ییٖژاہ دوٗرے، حضرت موسیٰ علیہ السلام ٲسۍ تٔمِس پتہٕ پتہٕ لاران، موسیٰ علیہ السلام تہِ تھٔکۍ۔ اور لیوٚکھمُت چھُکھ، أکِس جایہِ وٲژ ژھاوٕج، سۄ تہِ ییٚلہِ تھٔچ، سۄ بیٖٹھ پتھر، سۄ بیٖٹھ، وۄنۍ کوٚت گژھِ؟ تھٔچ، بیٖٹھ پتھر۔ حضرت موسیٰ علیہ الصلوۃ والسلام وٲتۍ أمِس ژھاوجہِ نِش۔ سزا کیٛاہ دِہنس؟ فرمووس، اے ژھاوٕج، فرمووس، اگر ژٕ ژلہکھ نہٕ کینٛہہ، پنُن پان تہِ تھوٚکرووُتھ تہٕ بہٕ تہِ تھوٚکرووتھس۔ مےٚ ژےٚ سزا اوسُے نہٕ دیُن کینٛہہ، بلکہِ مےٚ اوس مقصد کہِ ژٕ گوٚژھُکھ نہٕ دوٗرٕنۍ کینٛہہ، ژےٚ کھیٚیی رام ہوٗن اَتہِ۔ مےٚ اوس شفقت چٲنۍ دِلس منٛز، بیٚیہِ گژھِ ہا نۄقصان، مال اوس۔ فرمان، امہِ پتہٕ ییٚمہِ ساتہٕ یہِ ژھاوٕج بِہِتھ، یہِ ما دِیہِ واپس جواب؟ اَسہِ چھُ نٮ۪زا بٔنۍ۔ تصور کوٚرُکھ یِتھ کٲٹھۍ، بہٕ تھوٚکُس، یِتھے کٲٹھۍ آسہِ تھٔچمٕژ ژھاوٕج، بلکہِ یہِ تھٔچ میانہِ کھۄتہٕ زیادَے پہن، توے گٔے یہِ مجبوٗر کَمہِ خٲطرٕ؟ بیٚہنہٕ خٲطرٕ۔ فرماوان، یِم زنٛگہٕ کَجنَس نٮ۪بر، زنٛگہٕ کَرنَس نٮ۪بر، کَجنَس زنٛگہٕ، یِمن دیُتنَس مۄٹھ، مۄٹھ دیُتنَس زنٛگن۔ پروردگارن فرمووُس کہِ جبرائیل، ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام أمِس ژھاولہِ زنٛگن مۄٹھ دِژ، مےٚ دوٚپ، اگر نبی بناوُن تہِ چھُ مےٚ، سُہ چھُ یِہوٚے، سُہ چھُ یِہنٛدِس دِلس منٛز جانورن سۭتۍ یوٗتاہ رحم آسہِ، ترحم آسہِ۔ پٔزۍ پٲٹھۍ چھُ سُے نبی بناوُن کہِ تٔمِس تہِ اَنن گیوٗر تُلِتھ یِتھے کٲٹھۍ مخلوٗق، پنُن رعایا، پنُن اُمت، مگر سُہ تِمن پٮ۪ٹھ پتہٕ یہِ حظ یہِ ناراض گژھان آسہِ نہٕ کینٛہہ، سُہ آسہِ تُہُنٛد سورُے برداشت کران۔ فرمونس، یہِ چیٖز وُچھ مےٚ موسیٰ علیہ الصلوۃ والسلامس، حالانکہ تمہِ ساتہٕ ٲس سۄ قٲبلِ سزا سۄ ژھاوٕج، مگر سزا دِژہس نہٕ کینٛہہ۔ یِہوٚے راز چھُ فرماوان علماء کرام، تمام انبیاء علیہم الصلوۃ والسلام، تِمو چھُ پننہِ پننہِ وِزِ جب روٚچھمُت۔ أکِس رِوایتَس منٛز چھُ حضرت نبی اکرم صلی اللہ علیہ وسلم فرموو اَکہِ دۄہ صحابہٕ صٲبَن، فرمووُکھ، اے صحابہ، تُہۍ چھِو جنگل گژھان، تیٖر چھِوکھ نِوان جنگل، ژھاوٕلۍ چھِوکھ نِوان جنگل رچھنہِ، تَتہِ چھِ زرٛنٛڈ آسان، زرٛنٛڈ۔ أسۍ چھِ تَتھ گامہٕ پٲٹھۍ وَنان چھانٛچھٕ کُلۍ۔ بیٚیہِ کُنہِ جایہِ ما آسہِ بیٚیہِ کینٛہہ تہِ وَنان۔ جنگلَس منٛز چھِ آسان، ینٛگرٲژ چھِ آسان، کُلۍ موٚش چھِ آسان، بیٚیہِ چھِ أسۍ چھانٛگ وَنان تِمَن، چھانٛگہٕ کُلۍ۔ تَتھ چھِ لۄکٕٹۍ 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 اَمبہٕ پھٔلۍ ہی آسان۔ تَتھ منٛز چھِ آسان أڑۍ سبٕز، نیٖلۍ، کینٛہہ چھِ آسان کرٛہِنۍ۔ یُس یہِ کرٛہُن چھُ آسان گوٚمُت، یہِ چھُ آسان پَپیومُت، اَتھ چھُ آسان مَزٕ زیادٕ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ کہِ تُہۍ ٲسۍزیو کھٮ۪وان تِم کرٛہِنۍ کرٛہِنۍ دانہٕ، تُہۍ ٲسۍزیو کھٮ۪وان تِم۔ حالانکہ یہِ چھُ تٔمِسٕے پتہ یُس یِمن جنگلن منٛز روزان آسہِ، یُس شہرس منٛز روزان آسہِ، یا مثلاً بستی منٛز آسہِ، اورٕ آسٮ۪س نہٕ کٲمٕے، تٔمۍ آسن نہٕ ناو تہِ یِم بوٗزمٕتۍ تہٕ کھیوٚمُت کتہِ آسہِ۔ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کتہِ حظ چھو یہِ خبر کہِ اتھ کرٛہنِس چھُ آسان مزٕ زیادٕ؟ فرمووُس، أسۍ تہِ ٲسۍ تیٖر رچھان، أسۍ تہِ ٲسۍ تیٖر رچھان، اَسہِ چھِنہ پتہ کمہِ موٗجوٗب۔ تہٕ انبیاء علیہم الصلوۃ والسلام اوس تیٖر رٔچھمٕتۍ۔ اللہ تعالیٰ ہن فرمووُکھ، آز چھِو رچھِنۍ تُہۍ تیٖر، پگاہ پٮ۪نو رچھِنۍ تۄہہِ انسان، پگاہ چھِو رچھِنۍ تۄہہِ۔ توے ٲسۍ ڈوٗر انان تُلِتھ، اکہِ اَندٕ تہِ، بیٚیہِ اَندٕ تہِ، بیٚیہِ اَندٕ تہِ۔ نبی اکرم صلی اللہ علیہ وسلم ٲسۍ سورُے برداشت کران۔ پتہٕ کیٛاہ ٲسۍ فرمان، اللہم اہد قومی فانہم لا یعلمون۔ پروردگارا، میٲنِس قومس دِ ہدایت، کیٛازِ یِم چھِنہٕ مےٚ زانان کینٛہہ۔ بالکل کیٛاہ تیٖر تہٕ ژھاوٕلۍ ڈوٗر انان چھِ انسانس رچھن وٲلِس، برابر تِتھے کٲٹھۍ چھِ أکِس نبیَس ستاوان پنٕنۍ اُمت، برابر تِتھے کٲٹھۍ۔ حضرت خالد بن ولید رضی اللہ تعالیٰ عنہ، تِمو وُچھ اکہِ دۄہ خواب۔ خوابس منٛز وُچھُکھ أکِس جایہِ نار دزان، زبردست نار دزان۔ لُکھ یِوان، تِم دِوان وۄٹہٕ، گژھان أتھۍ نارس منٛز۔ اکھ شخص آو، سُہ نہٕ دِوان یِمن نارس منٛز گژھنہٕ، سُہ یِمن واپس پھِران اورٕ، اڑٮ۪ن تھپھ دِوان، اڑٮ۪ن زارٕ پار کران، مگر لُکھ نہٕ مانان کینٛہہ، یِم ژھٕنان وۄٹہٕ۔ حضرت خالد بن ولید فرماوان کہِ یِمن وۄٹہٕ لاین منٛز اوسُس بہٕ تہِ، وۄٹہٕ لاین منٛز اوسُس بہٕ تہِ گوس وۄٹھ لاینہِ، مگر اَتہِ یُس شخص اوس، أمۍ ژھٕنۍ مےٚ کھۄم، أمۍ ترٛووُس نہٕ بہٕ۔ بالکل اوسُس بہٕ، مےٚ کَرے سٮ۪ٹھاہ کوٗشِش وۄٹھ لاینہِ، مگر أمۍ چھوٚڑُس نہٕ بہٕ کِہیٖنۍ۔ أمۍ نیوٗس بہٕ اَمہِ بَٹھِ پٮ۪ٹھ واپَس، تھوٚونَس یوکُن۔ یہِ چھُ خواب وٕچھان زمانے جاہلیتس منٛز۔ پَتہٕ اوٚنُن ایٖمان، پَتہٕ کوٚرُن اَکہِ دۄہ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حظ وٕچھ یہِ خواب، اَتھ خوابَس کیٛاہ تعبیٖر چھُ؟ فرمووُس، تعبیٖر کیٛاہ، یہِ چھُ سیوٚدُے، اَتھ چھَنہٕ تعبیٖرٕچ حاجت۔ فرمووُس، اے خالد، ژےٚ چھا پتہ سُہ نار کیٛاہ اوس دزان؟ دوٚپُن، مےٚ نہ حظ پتہٕے، خوابس منٛز وُچھُم۔ فرمووُس، سُہ اوس جہنم، سُہ اوس جہنمُک نار دزان۔ فرمونس، یِم چھا ژےٚ پتہ یِم وۄٹہٕ کُس اوس دِوان تور؟ دوٚپنس، یِم، فرمووُس، یِم ٲسۍ لُکھ دِوان وۄٹہٕ تور۔ فرمووُس، ژےٚ چھُیا معلوٗم سُہ شخص کُس اوس، یِم ژےٚ واپس تورٕ پھِران اوس؟ بیٚیہِ اوسُکھ کمرس تھپھ ژھٕنان تہٕ ژےٚ تہِ ژھٕنے تھپھ۔ دوٚپنس، سُہ کُس اوس؟ دوٚپنس، سُہ اوس محمد رسول اللہ۔ قرآن پاکن فرمو، "وَكُنْتُمْ عَلَى شَفَا حُفْرَةٍ مِّنَ النَّارِ فَأَنْقَذَكُمْ مِنْهَا۔" تُہۍ ٲسِو نارٕ کِس بٔٹھِس پٮ۪ٹھ وٲتمٕتۍ، دوٗر ٲسِو نہٕ کینٛہہ، وۄنۍ اوس صرف تۄہہِ اکھ قدم ترٛایو بۄن، گٔیے ییٚتھی۔ حضرت خالد بن ولید پٔزۍ پٲٹھۍ ٲسۍ نارٕ کِس بٔٹھِس پٮ۪ٹھ غزوہ احدس منٛز، بیٚیہِ تہٕ بیٚیہِ ٲسۍ بار بار یِوان حملہٕ کرنہٕ خٲطرٕ، اور حملہٕ کوٚرُکھ تہِ، نۄقصان تہِ ووت تَمہِ ساتہٕ صحابہٕ صٲبَن۔ گوٚو فرمووُس، تُہۍ ٲسِو کتھ پٮ۪ٹھ؟ نارٕ بٔٹھِس پٮ۪ٹھ۔ عرض کرنُک مطلب کہِ نبی اکرم فرموو، یُس یہِ تیٖر رچھان آسہِ، أمِس پٮ۪ٹھ پٮ۪ن تیرِ ہٕنٛدۍ اثرات۔ پتہٕ فرمووُکھ، یُس ووٗنٛٹھ آسہِ رچھان، کیٛاہ آسہِ رچھان؟ ووٗنٛٹھ یُس رچھان آسہِ، فرمووُکھ، تٔمِس اندر یِن زٕ چیٖز۔ کٔژ؟ اکھ یِیَس کِبٕر، اکھ یِیَس، بیٚیہِ یِیَس دِلس منٛز سختی۔ دِل گژھٮ۪س سخ، أمِس اوس نا دِل نرم، طرف أمِس یی سختی۔ کیٛازِ؟ فرمووُکھ، ووٗنٛٹھ یُس چھُ، یہِ چھُ کِبری، یہِ چھُنہٕ پانس برابر مانان کٲنٛسہِ۔ ہمچو ہست دیگری نیست۔ سیوٚدُے کتھا، تۄہہِ یِمو تۄہہِ منٛز وٕچھمٕتۍ آسن ووٗنٛٹھ، سُہ چھُنہٕ پٔتھٕرۍ گاسہٕ کھٮ۪وان، تٔمِس چھِ گردن آسان کوکُن، ہیوٚر کُنُے، سُہ چھُ ہیٚرے والان ٹھٔلِتھ نوٚم کُلۍ وُلۍ۔ ووٗنٛٹھ۔ بیٚیہِ اگر سُہ بِگڑِ کُنہِ ساتہٕ، تٔمِس چھُنہٕ گرٛیہن آسان کینٛہہ، نہ کھوژِ سُہ سٕہس، ییٚمہِ ساتہٕ ییٚمِس شالس، نہ کھوژِ رامہٕ ہوٗنِس، نہ سُہ کھوژان مٲلکس۔ کٔمِس؟ مٲلِک چھُ پکناوان تٔمِس، اللہ تعالیٰ ہن تِم تابع بنٲومٕتۍ۔ مگر ییٚمہِ ساتہٕ سُہ بِگڑِ، سُہ کرِ ختم خبر کۭتیاہ۔ فرماوان، چوٗنٛکہِ یُس یہِ ووٗنٛٹھ رچھن وول آسہِ، ییٚمہِ ساتہٕ ووٗنٛٹس سزا دی، فرض کرو، أمِس پیوان بوٚڑ ڈنڈٕ اَنُن، أمِس چھَنہٕ موٗ پیوان ہاوٕنۍ کینٛہہ۔ یُس یہِ ووٗنٛٹ رچھن وول اوس، فطری طور آیہِ أمِس اندر زٕ چیٖز۔ اکھ چیٖز آو أمِس اندر سختی، بیٚیہِ آو أمِس اندر کُس؟ کِبر۔ فرمان، وجہ کیٛاہ چھُ؟ فرمان، وجہ چھُ یہِ کہِ ووٗنٛٹس اندر یِم صفات ٲسۍ، تِم صفات گٔے منتقل کٔمِس سۭتۍ؟ ووٗنٛٹ رچھن وٲلِس سۭتۍ۔ سُہ اوس نا دۄہس یِمنٕے سۭتۍ بیٚہوان۔ نظرٕ آسس پٮ۪وان تہٕ ووٗنٛٹن کُن، ووٗنٛٹن ہٕنٛز نظرٕ آسہٕ پٮ۪وان ووٗنٛٹہٕ وٲلِس کُن۔ أہنٛزٕ نظرٕ آسہٕ پٮ۪وان تیرٮ۪ن کُن، اور تیرٮ۪ن ہٕنٛز نظرٕ آسہٕ پٮ۪وان کٔمِس کُن؟ تیٖر رچھن وٲلِس کُن۔ توے آسہِ تۄہہِ وُچھمُت کہِ داند ٲسۍتن، گاو ٲسۍتن، تیوٗر، یہِ چھُ پننِس مٲلکس پرٛزناوان، پننِس مٲلکس پرٛزناوان چھُ، یہِ چھُ مےٚ پنُن مٲلِک، پننِس ؤژھِس یِتھ کٲٹھۍ پرٛزناوان چھُ۔ ہوٗن تہِ چھُ پرٛزناوان پننِس مٲلکس۔ وۄپر انسان ژاو آنگنس منٛز، تٔمِس کیٛاہ چھُ کران؟ وۄپھراے۔ پنُن اگر ژاو کانٛہہ، تٔمِس اَمہِ ساتہٕ چھُ لٔٹ گِلناوان۔ اَمیُک معنی گوٚو، جانور چھُ پننِس مٲلکس پرٛزناوان۔ گوٚو، جانور سٕنٛز نظرٕ چھِ بار بار پٮ۪وان أمِس مٲلکس پٮ۪ٹھ۔ یُس وۄنۍ تیٖری رچھان آسہِ، تٔمِس پٮ۪ٹھ کۭژاہ نظرٕ پٮ۪ن دۄہس؟ ہتہٕ بٔدۍ نظرٕ پٮ۪ن تٔمِس پٮ۪ٹھ۔ تَوَے چھُ تیوٗر آسان کُنہِ جایہِ گاسہٕ کھٮ۪وان، سُہ چھُ دوٗرے کران کرٛٮ۪کھ، سُہ چھُ دِوان نظر، یہِ کُس آو۔ چوٗنٛکہِ یہِ اوس دۄہس راتس آسان تیرٮ۪ن سۭتۍ، تِہنٛدۍ اثرات آیہِ أمِس اندر۔ ہُہ اوس دۄہس آسان کَس سۭتۍ؟ ووٗنٛٹن سۭتۍ، تِہنٛدۍ اثرات آیہِ أمِس اندر۔ وۄنۍ سوال، یہِ چھا ووٗنٛٹن ہٕنٛز خوٗبی، تیرٮ۪ن ہٕنٛز خوٗبی، کہِ تِمو ترٛوو پنُن اثر انسانس پٮ۪ٹھ، کہِ چھِ انسانس سٕنٛز دِلٕچ خوٗبی، کہِ یہِ چھُ کران کیچ کانٛہہ چیٖز؟ فرماوان، یہِ چھِ خوٗبی انسان سٕنٛدِس دِلس۔ کتھ؟ أمِس چھُ دِل عجیٖب و غریٖب، چھُ میگنیٹِک پٲٹھۍ۔ یہِ چھُ یکدم کیچ نِوان کٔرِتھ بیٛاکھ چیٖز، یکدم مُتٲثر گژھان بیٚیہِ چیٖز سۭتۍ۔ یعنی اگر یہِ رٕتِس ماحولس منٛز تھاوون، یکدم ہیٚکہِ یہِ رُت بٔنِتھ۔ اگر یہِ بُرٕ ماحولس منٛز تھاوون، یکدم کرِ یہِ سُہ بُرٲیی پانس اندر جذب۔ بالکل، اُہُنٛد دِل چھُ یکدم جذب کران تمام چیٖز۔ اس لیے فرمووُکھ، یہِ گوٚو حال جانورن ہُنٛد۔ تُہُنٛد حال؟ وۄنۍ اگر انسان آسہِ، انسانن منٛز تِہنٛدۍ اثرات پٮ۪ن سا کِنہٕ نہٕ؟ بے شک پٮ۪نس تِہنٛدۍ اثرات برابر۔ توے فرموو حضرت نبی اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، "المرء علی دین خلیلہ"، پرٛٮ۪تھ کانٛہہ انسان چھُ پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ آسان، پننِس دوستس تہٕ یارٕ سٕنٛدٮ۪ن طریٖقن پٮ۪ٹھ آسان۔ "فلینظر ممن یخالل"، پرٛٮ۪تھ کانٛہہ انسان کٔرِن غور و فکر، سُہ کس سۭتۍ چھُ وۄتھان تہٕ بیٚہوان۔ یعنی کس سۭتۍ چھُ وۄتھان بیٚہوان، تُہُنٛد سُہ کتھ ماحولس منٛز چھُ، یاران دوستان کس سۭتۍ چھُ، تٔمِس پٮ۪ٹھ کٕہٕنٛز نظرٕ چھِ پٮ۪وان، تُہٕنٛز نظرٕ کٕمن پٮ۪ٹھ چھِ پٮ۪وان، تَنٮ۪ن کنن منٛز کٕہُنٛد کلام چھُ یِوان، سُہ کس سۭتۍ چھُ بول چال کران، یا سٲرسٕے پٮ۪ٹھ کٔرِن سُہ غور۔ فرمووُکھ، لہذا اگر کانٛہہ انسان یہِ ونہِ کہِ مےٚ اندر کوٗتاہ ایمان چھُ، بہٕ کیُتھ دیٖن وول چھُس، سُہ گژھِ یہِ غور کرُن، بہٕ کٕمن سۭتۍ چھُس وۄتھان تہٕ بیٚہوان۔ کیٛازِ تِمن سۭتۍ، یِم سۭتۍ وۄتھان بیٚہوان آسہِ، تِہنٛدۍ اثرات پٮ۪ن أمِس پٮ۪ٹھ، تِہنٛدۍ اثرات پٮ۪ن۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرموو، "العین حق"، العین، امیُک ترجمہٕ گوٚو، أچھ لگٕنۍ چھِ پوٚز، أچھ لگٕنۍ چھِ۔ بخاری شریفس منٛز روایت، بلکہ مسلم شریفس متفق علیہ روایت، "العین حق"، أچھ لگٕنۍ چھِ پوٚز۔ پتہٕ فرموو حضرت نبی اکرم صلی اللہ علیہ وسلم، اگر ووٗنٛٹس لگہِ أچھ صُبحس، اگر ووٗنٛٹس لگہِ أچھ، شامس بٲگۍ آسہِ ووتمُت سُہ دیٖگچن منٛز۔ یعنی دۄہلے کٔرِو بسم اللہ اللہ اکبر۔ یوٗتاہ اثر تھوٚمُت اللہ تعالیٰ ہن کتھ منٛز؟ نظرن منٛز۔ العین حق۔ یہِ کۄس نظر گٔے؟ یہِ گٔے بُرٕ نظر۔ یہِ گٔے نظرن منٛز تھوٚمُت اللہ تعالیٰ ہن اثر۔ کران چھُ اللہ تعالیٰ ہٕے، مگر سبب کیٛاہ بنوو؟ یِتھ کٲٹھۍ أسۍ وَنو، ہے، یتھ دوا پھٔلِس چھُ یوٗت اثر، اور یتھ دوا پھٔلِس چھُ امہِ کھۄتہٕ زیادٕ پہن ایکشن، فاسٹ ایکشن چھُ۔ مثال کے طور پر، کرن وول چھُ اللہ تعالیٰ، مگر چیٖزن منٛز چھِ اثرات تھٲومٕتۍ۔ ہٕنٛدٕر ترٛیش چمو، تتھ چھُ سُے اثر۔ وٕشِنۍ ترٛیش چمو، تتھ چھُ سُے اثر۔ زومُت دۄد چمو، تتھ چھُ اللہ تعالیٰ ہن تھوٚمُت اکھ اثر۔ اوم دۄد اگر کھٮ۪مو، تتھ آسہِ بیٛاکھ اثر۔ پرٛٮ۪تھ کُنہِ مٮ۪وَن منٛز تہِ چھُ اثر۔ اس لیے فرمووُکھ، اتھ نظرِ منٛز چھُ اللہ تعالیٰ ہن اثر تھوٚومُت۔ نظرن منٛز اثر۔ حضرت سیدنا خواجہ معین الدین چشتی اجمیری رحمۃ اللہ علیہ، ییٚمہِ ساتہٕ تِمو ہندوستان تشریف اوٚن، گۄڈٕ ٲسۍ تِم مہرولی چھِ اکھ جاے اکھ، گۄڈٕ ٲسۍ تِم تتہِ واریاہن ؤرین، پتہٕ نیوٗکھ تشریف اجمیر، تتہِ تہِ ٲسۍ واریاہس کالس۔ أکِس أکِس علاقس منٛز ٲسۍ گژھان، تتھ تتھ علاقس منٛز ٲسۍ تِم اسلام پھٲلاوان، لُکھ ٲسۍ دھڑا دھڑ ایمان انان۔ اللہ تعالیٰ ہن ٲسٕکھ زبردست صلاحیت کٔرمٕژ عطا، روحٲنی قوت تہِ ٲسٕکھ اور علم تہِ اوسنکھ عطا کوٚرمُت۔ گوٚو علمِ ظٲہِر تہِ اوسُکھ اللہ تعالیٰ ہن کوٚرمُت اور روحٲنیت تہِ ٲسٕکھ تھدِ پایہِ عطا۔ توے موٗجوٗب روٗدۍ تیٖتیٛاہ کامیاب تِم۔ تَمہِ پتہٕ اوٚنُکھ تشریف اجمیر شریف۔ تتہِ ٲس تَمہِ ساتہٕ سورُے اوس سُہ کُفرِستانٕے یوت۔ یُس تَتیُک بادشاہ اوس، تٔمِس اوس ناو پرتھوی راج۔ پرتھوی راج اوس تَتہِ کِس بادشاہس ناو۔ تَمہِ ساتہٕ اوس ہندوستان مُختٔلِف ٹُکڑن منٛز۔ یہِ گٔے اکھ ریاست، ہۄ ٲس بیٛاکھ ریاست، یہِ اوس اکھ علاقہٕ، الگ الگ ٲسۍ مہاراجا آمٕتۍ۔ فرماوُن، یُس تَتیُک سُہ بادشاہ اوس، تس اوس ناو پرتھوی راج۔ ییٚلہِ حضرت خواجہ صٲب رحمتہ اللہ علیہ تور تشریف نیوٗ، پتہٕ تھووُکھ أکِس جایہِ تشریف، لُکھ ٲسۍ یِوان اور لُکھ ٲسۍ تِہنٛدِس دَچھِ مُبارکس پٮ۪ٹھ کلمہٕ پران۔ تِمن اوس اللہ تعالیٰ ہن تیُتھُے روے مُبارک عطا کوٚرمُت، تِہنٛدِس کلامس منٛز سُہ اثر، پران ٲسۍ تِم کلمہٕ۔ پرتھوی راجن ییٚمہِ ساتہٕ بوٗز کہِ یوٚت ہسا چھِ کُس تام شخصا اکھ چھُ آمُت، درویشا چھُ آمُت، أمۍ ہیٚتۍ لُکھ ڈالٕنۍ، تِم چھِ پنُن دیٖن ژھٕنان ترٲیِتھ، تِم چھِ اُہُنٛد دیٖن قبوٗل کران، لہذا یہِ پیٚیہِ ییٚتہِ کرُن، جلاوطن چھُ کٔڑِتھ ژھٕنُن ییٚتہِ۔ سوٗزِن پنٕنۍ سپٲہی، دوٚپُن، "اس کو یہاں سے نکال دو۔" زیٖٹھۍ واقعات چھِ لیکھِتھ کِتابن منٛز، مےٚ چھِنہٕ تِم عرض کرٕنۍ کینٛہہ۔ بہرحال، تِمو دوٚپُس، "ہے، ییٚتٮ۪تھ تہِ مہ بِہہ کینٛہہ، ہُتٮ۪تھ تہِ مہ بِہہ کینٛہہ، ہُتٮ۪تھ تہِ بِہہ مہ کینٛہہ۔" حضرتو فرمووُکھ، سٲرٕے زٔمیٖن چھِ خۄدا تعالیٰ سٕنٛز، بہٕ ہٮ۪کہٕ کُنہِ تہِ جایہِ بِہِتھ، بہٕ ہٮ۪کہٕ کُنہِ تہِ جایہِ۔ تو ٹھیٖک چھُ، ییٚتٮ۪تھ چھِ تُہٕنٛدِس بادشاہ سٕنٛز زٔمیٖن، ییٚتٮ۪تھ چھِ ووٗنٛٹ بیٚہوان، ییٚتٮ۪تھ چھِ فلٲنۍ چیٖز، ہم ادھر اور کہیں بیٹھیں گے۔ نیوٗکھ تشریٖف بیٚیِس جایہِ۔ بادشاہس اوس رپورٹ واتان بار بار، بار بار، کہِ از کۭتیاہ پوٚر تَہنٛدِس دَچھِ مُبارکس پٮ۪ٹھ کلمہٕ۔ تَہنٛدِ اعتبار اوس سُہ سمجھان، از کۭتیاہ ڈٔلۍ، از کۭتیاہ گٔے بے دیٖن۔ اور تٔمِس باسیو خطرٕ، دوٚپُن، اگر یِتھَے کٲٹھۍ رعایا ہیوٚت کلمہٕ پرُن، پگاہ کیٛاہ سا واتہِ بادشاہتس پٮ۪ٹھ، مےٚ نِن تخت، مےٚ نِن۔ المرء یقیس علی نفسہ چھُ عربیُک اکھ محاورٕ اکھ۔ پرٛٮ۪تھ کانٛہہ انسان چھُ بیٚیِس کران پانس پٮ۪ٹھ قیاس۔ کٲشِر پٲٹھۍ ونو، دپان، یُس پانہٕ سیوٚد آسہِ، سُہ چھُ دپان، سٲری آسن سیٚدی تہٕ رٕتی۔ اتھ پٮ۪ٹھ چھِ واریاہ واقعات کِتابن منٛز، مےٚ چھِنہٕ تِم عرضٕے کرٕنۍ۔ یہِ چھُ فطری چیٖز۔ اکھ انسان یُس رُت آسہِ پانہٕ، تس چھُ بیٛاکھ تہِ یِوان رُتُے بوزنہٕ۔ اور یُس انسان پانہٕ خراب آسہِ، تٔمِس چھُ رُت تہِ یِوان کُنہِ ساتہٕ کیٛاہ بوزنہٕ؟ خرابٕے یِوان بوزنہٕ۔ المرء یقیس، انسان چھُ قیاس کران علی نفسہ، پننِس پانس پٮ۪ٹھ۔ تس پیٚیہِ فکر، دوٚپُن، درویش چھُ یور آمُت، تشریف چھُن اوٚنمُت، خبر مےٚ ما نی پگاہ یہِ بادشاہت۔ حالانکہ حضرت خواجہ صٲب رحمتہ اللہ، تِمن ٲس بادشاہت اللہ تعالیٰ ہن دِژمٕژٕے، تَمہِ کھۄتہٕ کٔڑ بادشاہت، خۄدا سُنٛد ٹوٹھ اوس۔ خبر کۭتیاہ ساسو، خبر کۭتیاہ لچھو تِہنٛدِس دَچھِ مُبارکس پٮ۪ٹھ کلمہٕ پوٚرمُت، اَمہِ کھۄتہٕ بٔڑ بادشاہت کۄس ٲسٕس؟ بہرحال، ییٚمہِ ساتہٕ پرتھوی راجس باسیو کہِ اتہِ نسا چلیو میانٮ۪ن سِپاہن کِہیٖنۍ، پتہٕ کٔر تٔمۍ بدل بیٛاکھ چال، تٔمۍ اوٚن تتیُک جادوگر اکھ رٔٹِتھ، بوٚڑ جادوگر، جے پال جوگی۔ جے پال اوٚنُن رٔٹِتھ۔ دوٚپُن جے پالس کہِ ژٕ چھُکھ پننِس جادوس منٛز زبردست مشہوٗر، أچھ دِنس منٛز۔ ژٕ ژلناوُن کُنہِ طریٖقہٕ ییٚتہِ حضرت خواجہ صٲب۔ تٔمۍ دوٚپُس، یہِ گٔے میٲنۍ کٲم۔ لالٕچ دِژنس واریاہ، انعام تہِ دوٚپنس تھاوے۔ یِتھ کٲٹھۍ فرعونن انعام تھایو کٕمن؟ جادوگرن۔ دوٚپنس، تُہۍ کٔرِو موسیٰ علیہ الصلوۃ والسلام سُنٛد مُقابلہٕ، تۄہہِ یی انعام دِنہٕ۔ وَإِنَّكُمْ لَمِنَ الْمُقَرَّبِينَ۔ انعامٕے یوت نہٕ کینٛہہ، تُہۍ بناوو بہٕ تۄہہِ پنٕنۍ خاص قریبی، انعام تہِ دِمو، تھوٚد مرتبہٕ تہِ دِمو۔ تہٕ پرتھوی راجن دوٚپ جے پال جوگِس کہِ ژےٚ دِموے سٮ۪ٹھاہ انعام تہِ دِموے، اکرام تہِ دِموے، پنُن خاص مقرب بناوون۔ کُنہِ طریٖقہٕ گژھِ یہِ ملنگ، یہِ درویش، یہِ گژھِ ییٚتہِ نیرُن۔ تٔمۍ دوٚپ، یہِ گٔے لۄکٕٹ کتھ۔ اور کِتابن منٛز چھُ لیکھِتھ کہِ سُہ اوس جادوٗ کہِ ذٔریعہٕ اوس تٔمِس یوٗتاہ اثر أچھن منٛز، سُہ ییٚلہِ کوہِ ہمالیس نظر اوس تراوان، تتھ ٲسۍ یِوان پل ؤسِتھ۔ کوہِ ہمالیس ییٚمہِ ساتہٕ نٮ۪بر سُہ نظر ترٛایہِ، مُدے اوس گنٛڈان تتھ، تتھ آسہٕ یِوان کنہِ بۄن ؤسِتھ۔ پانے کٔرِو تُہۍ انداز، اگر وۄنۍ انسانس یہِ نظر ترٛایہِ، تٔمِس کیٛاہ بنہِ؟ یہِ چھُ فن اکھ، یُس انسان کُنہِ منٛز محنت کرِ، سُہ چھُ کُنہِ نتہٕ کُنہِ حدس تام برونٛٹھ کُن واتان۔ یِم زن یِم جوڈو کراٹی وٲلۍ، تۄہہِ تہِ آسہِ نہ وٕچھمُت، بوٗزمُت تہِ آسہِ نہٕ۔ حالانکہ تِمن تہِ چھِ نۄمے اتھٕ کھور، تِمن چھِنہٕ شِشتٕروٗ اتھٕ کھور کینٛہہ۔ مگر یوٗتاہ طاقت تِہنٛدٮ۪ن یِمن اتھن منٛز چھُ، تیوٗتاہ طاقت چھُ سانٮ۪ن اتھن منٛز۔ یہِ گوٚو ظٲہری جسمس پٮ۪ٹھ اگر انسان محنت کرِ، کوٗتاہ چھُ سُہ عام انسان سٕنٛدِ کھۄتہٕ برونٛٹھ گژھان۔ بہٕ گوس اکہِ دۄہ گُجرات، تتہِ ٲس حضرت مفتی عبدالرحیم صٲب رحمتہ اللہ لاجپوری، بٔڑۍ بُزرگ ٲسۍ۔ تِم ٲسۍ بٔڑۍ مفتی تتہِ۔ مفتی اجمیری صٲب، احمد رضا اجمیری رحمتہ اللہ علیہ، گُجراتٕکۍ۔ بیٛاکھ ٲسۍ مفتی عبدالرحیم صٲب رحمتہ اللہ علیہ۔ تہٕ بہٕ گوس تِمن، تِم ٲسۍ تَمہِ دۄہ دۄشوے حیات۔ بہٕ گوس تِہنٛدِس زیارتس مُلاقات کرنہٕ خٲطرٕ۔ دۄشوٕنی بُزرگن سۭتۍ کوٚر مُلاقات۔ حضرت مفتی عبدالرحیم صٲب ٲسۍ زیادَے پہن، یہِ ہسا یہِ، عمر رشید فتاویٰ رحیمیہ چھِ تِہنٛز 10، 11 جلدن منٛز ہندوستانس منٛز چھپیمٕژ۔ تِمن ٲسۍ ونان، یہ گجرات کی دو آنکھیں ہیں، یِم چھِ گجراتچہِ زٕ أچھ۔ اکھ أچھ ٲسۍ ونان مفتی اجمیری صٲبس، بیٛاکھ أچھ ٲسۍ ونان حضرت مفتی سید عبدالرحیم صٲب رحمتہ اللہ۔ یِم دۄشوے نیوٗ دُنیا اندر تشریف۔ مفتی عبدالرحیم صٲبن نیوٗ پرُس تشریف، ؤری ڈۄڈ ؤری آسہِ گوٚمُت۔ بہٕ گوس تِمن مُلاقاتس۔ یُس مےٚ گجراتُک لڑکہٕ سۭتۍ اوس، تتہِ ییٚلہِ درٛاے، دوٚپُن، ہے، بہٕ ہاونے ژےٚ اکھ انسان اکھ عجیب غریب۔ مےٚ دوٚپُس، کُس؟ دوٚپُن، سلیٖم کراٹے۔ کُس ہاونے؟ أمِس، ہے، بہٕ تہِ وٕچھن سلیٖم کراٹے کُس چھُ۔ دوٚپُن، سُہ اوسُے اَسہِ منٛزٕ ہیٚچھناوان تہِ۔ دوٚپُن، سُہ ہسا چھُ یوٗتاہ تٔمِس فن تتھ پٮ۪ٹھ مٲہِر۔ دوٚپُن، سُہ ہسا چھُ موچھ لایان دوٚگ اور نیٚڈ چھِ گژھان تٔمِس یٔڈ منٛز۔ أڈجہِ ؤڈجہِ چھِ یِوان پھٕٹرٲیِتھ۔ یہِ ہسا چھُ پننیو أچھو وٕچھمُت۔ بیٚیہِ ہسا چھِ پانٛژھ شےٚ سیرِ تھٲومٕژ پیوٚٹھُس پٮ۪ٹھ، پتہٕ چھُ ترٛاوان تتھ دب اتھٕ سۭتۍ۔ تِمن سیرٮ۪ن چھِ گژھان زٕ حصہٕ۔ دوٚپُس، ہے، بہٕ وٕچھن یہِ یُتھ عجیٖب و غریٖب، ییٚلہِ ییٚتھٕے چھُ۔ بہٕ تہِ حظ گوس۔ بہرحال، مےٚ کوٚر اَتہِ معلوٗم، أتھۍ چھا؟ دوٚپُکھ، اہن حظ، ییٚتے چھُ۔ گوس بہٕ، سلامہ ولامہ کٔر تہٕ بہرحال احترامٕے کوٚرُن۔ دٲرا وٲرا وٕچھُن، دوٚپُن، کُس تام مولوی آسہِ، چاے واے کیٚنٛہہ نِنۍ۔ کوٚر أمِس سۭتۍ مُلاقات۔ وٲنٛس کٔر مےٚ تٔمِس معلوٗم، دوٚپُکھ، أمِس چھِ شاید 40 تقریٖباً۔ مگر مےٚ باسیو سُہ 20 وُہُر۔ کٔژ؟ یعنی ڈیکس کیٛاہ، بُتھِس کیٛاہ، گیٖنیا ٲس نہٕ تٔمِس پوٗرٕ بدنس پٮ۪ٹھ۔ تٔمۍ ٲس پوٗرٕ زندگی مشق کٔرمٕژ اَمہِ سۭتۍ۔ واریاہ کرتب ؤنۍ تِمو تِہِنٛدۍ۔ دوٚپُکھ، اَسہِ ہسا تھٲے اَکہِ دۄہ مدرسس منٛز اَلہٕ۔ اَڑٮ۪ن تھٲیَن یَتھ کَسَس تَل، اَڑٮ۪ن تھٲیَن یَتھ گردَنہِ منٛز۔ پَتہٕ تھٲو اَسہِ پٔٹ گٔنٛڈِتھ أچھَن۔ تِم تھٲیِن أکِس لٲنہِ منٛز۔ پَتہٕ اوس نَژناوان تلوار۔ اَلہٕ ژھیٚنہِ سارے، زخم آو نہٕ کٲنٛسہِ۔ بہرحال، بہٕ تہِ گوس تٔمِس مُلاقات کرنس۔ مےٚ چھُ صرف یہِ عرض کرُن کہِ اگر کانٛہہ انسان کُنہِ چیٖزس پٮ۪ٹھ محنت کرِ، سُہ چھُ تتھ فنس منٛز واریاہ برونٛٹھ گژھان۔ گوٚو، أکِس جسمس تہٕ بیٚیِس جسمس چھُ آسمان زٔمیٖن فرق گژھان۔ تٔمِس چھِ یِمے اونٛگجے پانٛژھ، تٔمِس چھُ یِہوے اَتھٕ، شِشتٕروٗ اَتھٕ چھُس نہٕ کینٛہہ، مگر تُہُنٛد طاقت تہٕ سٲنِس طاقتس گژھِ آسمان زٔمیٖن فرق۔ اگر أسۍ زورٕ پانٛژھ کٲنٛسہِ چپاتھ لگاوو، اَسہِ چھُ پننِسٕے اَتھس رَتھ بانہِ گژھان۔ بہرحال، تہٕ ہیپناٹزم چھُ وٕنکیٚس اکھ مستقل اکھ فن اکھ، ییٚمہِ سۭتۍ زن زبردست اثرات چھِ پٮ۪وان ترٛاوٕنۍ أکِس بیٚیِس پٮ۪ٹھ۔ اوٚنُکھ یِہوے جے پال۔ جے پالس کیٛاہ کٲم چھِ کرٕنۍ؟ حضرت خواجہ صٲبس چھِ آسان أچھ دِنۍ۔ اَسہِ ٲسۍ دارالعلوم دیوبندس منٛز کینٛہہ سٲتھی، تِم ٲسۍ اَسہِ برونٛٹھ سٲتھی، پتہٕ ٲسۍ کُنہِ ساتہٕ کینٛہہ دٔلیٖل اَسہِ وَنان، دوٚپُکھ، اَسہِ ٲسۍ کینٛہہ سٲتھی، تِم ہسا ٲسۍ قُلُف مُژراوان کُنزِ روٚستُے۔ قُلُف ٲسۍ مُژراوان تِم، یِتھ کٲٹھۍ ٲسۍ بار بار نظر ترٛاوان، مستقل، یَتھ نہٕ أسۍ وَنان چھِ ٹِک ٹِکی، مُدَے گٔنٛڈِتھ۔ مُدَے ییٚلہِ گٔنٛڈِہَکھ، تَتھ اوس گژھان کھرٛٮ۪کھ، یِمَن اوس قُلُف مُژران۔ کیٛاہ عجیٖب اوس تِہنٛدٮ۪ن نظرن منٛز اثر۔ پتہٕ اوس بیٛاکھ سٲتھی، سُہ اوس اَمہِ برونٛٹھ، اَسہِ برونٛٹھ فارغ گوٚمُت، بنگالُک سٲتھی۔ تٔمۍ ووٚن اَکہِ دۄہ پننٮ۪ن سٲتھیَن، دوٚپُکھ، "میں نظروں سے ان تمام عمارتوں کو گرا سکتا ہوں، میں اپنی نظروں سے ان تمام عمارتوں کو، لیکن مجھے اس کے لیے کافر بننا پڑے گا۔" مےٚ ہسا چیٚلہِ کانٛہہ کلمہ کفر تیُتھ پرُن، ییٚمہِ سۭتۍ بہٕ پتہٕ مسلمان روزٕ نہٕ، مگر گرا سکتا ہوں۔ بہرحال، مےٚ چھُ عرض کرُن کہِ جے پال جوٗگۍ آو حضرت خواجہ صٲبنہِ مجلس منٛز برابر برابر۔ اور کٲم کیٛاہ ٲسٕس؟ خواجہ صٲبس پٮ۪ٹھ اثر کرُن۔ ییٚلہِ واریاہ دۄہ گٔے، اَتہِ گوٚو نہٕ کِہیٖنۍ۔ سُہ گوٚو واپس پرتھوی راجس نِش۔ دوٚپنس، "یہ شخص تو یہ ہمالیہ سے زیادہ مضبوط ہے۔" دوٚپنس، أمِس شخصس کٔرۍ مےٚ زبردست حملہٕ پنٕنۍ پٲٹھۍ، مگر مےٚ چھُ باسان، یہِ چھُ کوہِ ہمالیہ کھۄتہٕ زیادٕ مضبوٗط۔ یہ کوئی جادوگر نہیں، لگتا ہے یہ کوئی اللہ کا دوست ہے۔ اور عجیب سا آیو نا نظر دِنہِ۔ حضرت خواجہ صٲبس اوس معلوٗم، سپدیوس بکاشف معلوٗم، یہِ کُس، یہِ لۄکٕٹ کتھ، یہِ کُس مُشکِل چھُ تیوٗت چیٖزا۔ سپدیوس معلوٗم، یہِ کمہِ نیتہٕ چھُ یِوان۔ حضرت خواجہ صٲب تہِ ٲسۍ أمِس یورٕ پننہِ نظرٕ ترٛاوان۔ اور معاملہ ایسا ہوا کہ جے پال جوگی نے ایمان قبول کر لیا۔ حضرت خواجہ صاحب کے ہاتھ آیا ہوتا تھا کس لیے، یہاں تو پھنس گیا۔ تو جے پال جوگی ایمان حضرت خواجہ صٲب نِس دٔچھِنۍ مبارکس پٮ۪ٹھ۔ ایسا اثر اللہ نے حضرت خواجہ صاحب کی نگاہوں میں رکھا تھا۔ مےٚ چھُ عرض یہِ کرُن کہِ ییٚمہِ ساتہٕ زن اثر چھُ بُرٕ نظرن کٕمن، تو اچھی نگاہیں جب کسی کے اوپر پڑ جائیں گی تو اس پر اثر نہیں ہوگا؟ ضرور اثر ہوگا۔ اس لیے فرموو کہ وکونوا مع الصادقین، یُس مےٚ آیہ کریمہ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔرِو، اتھ چھِ ترٛےٚ جُز۔ نمبر 1 ایمان، نمبر 2 تقوی، نمبر 3 وکونوا مع الصادقین۔ گۄڈٕنِکۍ زٕ جُز تھٲے مےٚ اتھ پتھرٕے، ایمان تہٕ تقوی، تِم تھٲے أتھی۔ ترٛیٚیِم یُس اوس وکونوا مع الصادقین، أتھۍ متعلق ٲسۍ مےٚ یِم کینٛہہ عرض کرٕنۍ۔ اس لیے فرمووُکھ کہِ یتھ ماحولس منٛز انسان روزان آسہِ، یِمن سۭتۍ سُہ وۄتھان بیٚہان آسہِ، تِہنٛدۍ اثرات پٮ۪ن کتھ پٮ۪ٹھ؟ تِہنٛدِس دِلس پٮ۪ٹھ۔ ییٖژاہ تھوٚد ہستی آسہِ برونٛٹھ کَنہِ، ایسے اثرات ان کے اوپر پڑیں گے۔ یِہوٚے راز چھُ لیوٚکھمُت علماء کرامو کہِ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین، تِہنٛدِس درجس ہیٚکہِ نہٕ وٲتِتھ، کوئی ان کے درجے کو پہنچ نہیں سکتا، پہنچ ہی نہیں سکے گا۔ پتہٕ چھِ لیکھمٕتۍ وجوہات کیٛازِ؟ امہِ موٗجوٗب نہٕ کینٛہہ تِم آسن یہِ ہسا دِگرس شےٚ رکٲژ پران تہٕ أسۍ پران ژورے، یہِ ہسا یہِ تِم آسن شامس پران زیادٕ پہن رکٲژ تہٕ أسۍ پران ترٛے۔ نہ، تِم تہِ ٲسۍ یِمے ترٛےٚ رکٲژ پران۔ ہاں، نوافل کثرت وغیرہ سُہ اوسُکھ۔ اگر کانٛہہ صحابی آسہِ، ییٚمِس زن صرف اکے رٮ۪تھ آسہِ تٔمِس وٲنٛس کُل، ایمان کوٚرُن قبوٗل، أکِس رٮ۪تس روٗد زِندٕ۔ بلکہِ کینٛہہ صحابی چھِ تِم تہِ، تِمو اوٚن جنگس منٛز ایمان، نماز ٲسٕکھ نہٕ پٔرمٕژ کٕہٕنۍ، تپٲری گٔے پتہٕ شہیٖد، وٲتۍ اللہ تعالیٰ ہس تام۔ نماز ما پٔرٕن کٕہٕنۍ، ماہِ رمضانس ما روٗد روزدر تہِ کِہیٖنۍ۔ فرمان، اہندِس درجس واتہِ نہٕ عام مسلمان نہٕ کینٛہہ، بوٚڑ بُزرگ، تھدِ پایُک ولی خداے تہِ اگر کانٛہہ آسہِ، خبر کوٗتاہ قطب الاقطاب تہِ، سُہ تہِ واتہِ نہٕ أمِس صاحب سٕنٛدِس درجس۔ وجہ کیٛاہ چھُ؟ فرماوان، وجہ چھُ کہِ أمِس پٮ۪ٹھ چھِ پیٚمٕژ نظرٕ حضرت نبی اکرم صلی اللہ علیہ وسلم ڈائریکٹ۔ یہِ چھُ تِمن نظرن اثر۔ کٲشِر پٲٹھۍ مثال کے طور پر دپان، یُس حصہٕ خطِ استواہس نکھٕ آسہِ، تتہِ چھُ آسان گرم زیادٕ۔ یہِ چھُ جغرافی اصوٗل اکھ۔ یُس حصہٕ خطِ استواہس یوٗت نکھٕ آسہِ، تتہِ کیٛاہ آسہِ؟ تتہِ آسہِ زیادٕ گرمی۔ یُس حصہٕ خطِ استواہس دوٗر آسہِ، تتہِ کیٛاہ آسہِ؟ تتہِ آسہِ نا سردی۔ پانے کٔرِو تُہۍ اندازٕ، یُس زن ڈائریکٹ آسہِ وٕچھان نبی اکرم صلی اللہ علیہ وسلم، اکہِ لٹہِ نہٕ کینٛہہ، خبر کۭتیاہ وٕچھمُت آسہِ، اور مقتدی تہِ آسہِ تِمن روٗدمُت خبر کۭتیاہس وقتس، اور جناب آسہِ دعا منگان، سُہ آسہِ کران آمیٖن۔ حضور صلی اللہ علیہ وسلم نظر پٮ۪ن تٔمِس پٮ۪ٹھ، تِہنٛز نظر آسان پیٚمٕژ تِمن کُن، تِہنٛدِ ایٖمانُک حال کوٗتاہ آسہِ۔ فرماوُن، یۄس کیفیت اللہ تعالیٰ ہن حضرت نبی اکرم صلی اللہ علیہ وسلم عطا ٲس کٔرمٕژ اللہ تعالیٰ ہن، پننہِ پننہِ حصہٕ نیوٗ سُہ کیچ کٔرِتھ صحابہ کرام۔ فرماوان چھِ کہِ اس لیے ہٮ۪کو نہٕ تِہنٛدِس درجس وٲتِتھ کِہیٖنۍ۔ توے چھُ کِتابن منٛز لیکھِتھ، کِتابن منٛز کیٛاہ، قرآن پاکس منٛز چھُ، محشر کِس مٲدانس منٛز یِن عملہٕ تولنہٕ، گٔنٛزراونہٕ یِن نہٕ، یعنی تتہِ یی وٕچھنہٕ کوالٹی کِژھ چھِ، کوانٹٹی یی نہٕ تتہِ وٕچھنہٕ۔ ہاں، تتہِ یی وٕچھنہٕ کُس کیٛاہ چھُ۔ مثلاً، حضرت نبی اکرم صلی اللہ علیہ وسلم، تِمو چھُ اکے حج کوٚرمُت۔ کٔژ؟ اکے حج۔ عمرہ چھِ واریاہ، مگر حج چھُ اکے، حجۃ الوداع۔ اور واریاہ صحابہ کرام یا اُمتی، تِمو چھِ کٔرمٕتۍ 10 10، 15 15 حج، خبر کۭتیاہ حج۔ اگر گٔنٛزراونس کُن گژھو، تیٚلہِ گژھِ اُمتی برونٛٹھ کتھ منٛز؟ کمیاتس منٛز حض، کمیاتس منٛز، کمیات تہٕ کیفیات، أسۍ چھِ ونان کمیات، کیفیات، تُہۍ ؤنِو کوانٹٹی تہٕ کوالٹی۔ سُہ ہیٚکہِ برونٛٹھ گٔژھِتھ۔ مگر گژھِ کانٛہہ برونٛٹھ نبی اکرم صلی اللہ علیہ وسلم؟ سوالٕے چھُنہٕ۔ عارفینو چھُ لیوٚکھمُت، اگر تمام اُمت چہِ عملہٕ، تمام اُمت چہِ، صحابہ صٲب سۭتۍ، بیٚیہِ تمام نبیَن ہٕنٛز عملہٕ، تمام اُمتن ہٕنٛز، اولین آخرین، یِم سارے عملہٕ جمع کٔرِتھ پتہٕ تھووُکھ ترٛکھ پوترس منٛز۔ کتھ منٛز؟ أکِس پوترس منٛز۔ تھایہِ یِم عملہٕ سارے، یِم کۭژاہ آسن؟ یِم آسن پہاڑن برابر۔ پتہٕ ترٛاوو بیٚیِس پوترس منٛز حضرت نبی اکرم صلی اللہ علیہ وسلم اکھ سجدٕ، کٔژ؟ سُہ گژھِ وزنہِ زیادٕ۔ تتھ ہیٚکہِ نہٕ وٲتِتھ کِہیٖنۍ۔ وجوہات کیٛاہ چھِ؟ فرمان وجوہات چھِ آسان کہِ سجدس چھُ وزن گژھان تیوٗت، ییٖژ انسانس معرفت آسہِ۔ ییٖژ انسانس، مثلاً، اَسہِ پوٚر وُنۍ پیشن یا وُنۍ پرو أسۍ دِگر، ساری پرو أکسٕے امامس پتہٕ، مگر سارنٕے ہٕنٛز نماز آسہِ نہٕ اکے درجٕچ۔ نہ، أکۍ سٕنٛدِ نمازِ آسہِ اکھ کیفیت پٔتۍ کِنۍ، بیٚیہِ سٕنٛزِ نمازِ آسہِ بیٛاکھ کیفیت پٔتۍ کِنۍ۔ حالانکہ ساروی پوٚر ترٛیٚیہِ لٹہِ سبحان ربی الاعلیٰ، سبحان ربی العظیم، ستہِ لٹہِ ٲٹھِ لٹہِ آسہِ نہٕ پوٚرمُت کٲنٛسے، یِمے الفاظ پٔرِتھ۔ مگر أکۍ سٕنٛدِس سبحان ربی الاعلیٰ ہس آسہِ اکھ شرف، بیٚیہِ سٕنٛدِس سبحان ربی الاعلیٰ ہس آسہِ بیٛاکھ شرف۔ ییٚمۍ یوٗتاہ خۄداے پرٛزنومُت آسہِ، تہنٛدِس سجدس منٛز آسہِ تیوٗت وزن۔ اور ساروی کھۄتہٕ پرٛزنومُت چھُ حضرت نبی اکرم صلی اللہ علیہ وسلم اللہ تعالیٰ۔ تمہِ کھۄتہٕ زیادٕ ہیوٚک نہٕ پرٛزنٲیِتھ کینٛہہ، تیوٗت تہِ ہیوٚک نہٕ پرٛزنٲیِتھ کٲنٛسے، سٲری روٗدۍ پتھٕے، تور ہیٚکۍ نہٕ وٲتِتھ کِہیٖنۍ۔ اس لیے ہیٚکیٛاہ تتھ سجدس کانٛہہ مقابلہٕ کٔرِتھ؟ توے فرمووُکھ کہِ حضرت نبی اکرم صلی اللہ علیہ وسلم أکِس سجدس ہیٚکہِ نہٕ کائنات مقابلہٕ کٔرِتھ کینٛہہ۔ یہِ فرموو عارفینو۔ حضور پاک صلی اللہ علیہ وسلم کیٛاہ فرموو پانہٕ؟ فرمووُکھ کہِ میون اُمتی، اَسہِ پتہٕ، صحابہ صٲبن پتہٕ، سُہ کرِ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ اخلاصہٕ سان سۄن۔ کوٗتاہ؟ مثل احد ذهبا، مثل احد ذهبا، کوہ احدس برابر کرِ سُہ سۄن خرٕچ خۄداے سٕنٛدِ وتہِ منٛز۔ پتہٕ فرمووُکھ، میٲنِس صحابہ صٲب سٕنٛدِس أکِس مۄچھِ، تتہِ چھُ موٗد آمُت، سیر ؤنۍتوس، اَڑٕ سیر ؤنۍتوس، أکِس مۄچھِ وِشکہِ واتہِ نہٕ کِہیٖنۍ۔ مشکوٰۃ شریفس روایت۔ پتہٕ چھُ لیکھِتھ بُتھِ، ولا نصيفه، ولا، تمہِ کِس نٮ۪صبس تہِ واتہِ نہٕ کِہیٖنۍ، تمہِ کِس نٮ۪صبس واتہِ نہٕ۔ بیٚیہِ فرموو نبی اکرم صلی اللہ علیہ وسلم، کیٛاہ فرموو؟ فرمووُکھ، اگر میانہِ اُمت کٮ۪ن سارنٕے، یِم مےٚ اُمت چھِ سٲرٕے، تِہنٛز عملہٕ تھاوو أکِس ترٛکڑِ پوترس منٛز، بیٚیہِ تُہُنٛد ایٖمان تھاوو أکِس ترٛکڑِ پوترس منٛز، ایٖمان تِہُنٛد۔ بیٚیِس پوترس منٛز تھاوو صرف حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ ایٖمان۔ فرمووُکھ، تِہنٛدِس ایٖمانس واتن نہٕ، سُہ گژھِ وزنی۔ تتھ چھُ عارفینو لیوٚکھمُت یِہوے وجہ کہِ تِم چھِ زیادٕ روٗدمٕتۍ حضرت نبی اکرم صلی اللہ علیہ وسلم سۭتۍ۔ تیوٗت چھُنہٕ روٗدمُت بیٚیہِ کانٛہہ صحابہ صٲب۔ لۄکچارس منٛز تہِ، جوٲنی منٛز تہِ، ہجرتس منٛز تہِ، برابر تمہِ پتہٕ تہِ، ٲخری دمس تام ٲسۍ حضرت ابوبکر صدیق زیادٕ نکھٕ۔ لہذا یُس یوٗت زیادٕ نکھٕ اوس، تٔمۍ نی تیٖژ ایٖمانٕچ کیفیت پانس اندر جذب کٔرِتھ۔ اس لیے فرمووُکھ تِمن واتہِ نہٕ کٕہٕنۍ۔ مےٚ کیٛاہ چھُ اصلی عرض کرُن امہِ تل؟ مےٚ چھُ عرض یہِ کرُن کہِ وکونوا مع الصادقین، وکونوا مع، یُس انسان ییٖتِس تھٔدِس سۭتۍ آسہِ پکان، تیٖتۍ تھٔدۍ اثرات پٮ۪ن تٔمِس پٮ۪ٹھ، تیٖتۍ تھٔدۍ اثرات پٮ۪ن تٔمِس پٮ۪ٹھ۔ صحابہ صٲب ٲسۍ پکان حضرت نبی اکرم صلی اللہ علیہ وسلم سۭتۍ، اس لیے اللہ تعالیٰ ہن کوٚر تِمن یوٗت تھوٚد مرتبہ عطا، یوٗت مرتبہ ہیٚکہِ نہٕ بیٚیہِ کٲنٛسہِ عطا گٔژھِتھ کِہیٖنۍ۔ اَکہِ دۄہ اوسُس بہٕ ییٚتہِ شہرس منٛز أکِس جایہِ بیان کران، شام پتہٕ مسجد أکِس منٛز بیان مۄکلو کٔرِتھ، پتہٕ آیہِ کینٛہہ شخص، تِمن ٲسۍ کینٛہہ سوالات، کٔرۍ تِمو سوال۔ تَمہِ منٛز ووٚن أکۍ صاحبن، نوجوانٕے اوس، تٔمۍ کوٚر سوال، دوٚپُن، مےٚ ؤنۍ تو حض اکھ چیٖز، اَسہِ تہِ حض چھُ قرآن شریف سُے، قرآن پاک سُے، حدیث پاک چھُ اَسہِ برونٛٹھ کِنۍ تہِ، أسۍ کیٛازِ واتو نہٕ صحابہ صٲبن ہٕنٛدِس درجس؟ أسۍ کیٛازِ واتو نہٕ صحابہ صٲبن ہٕنٛدِس؟ وۄنۍ کیٛاہ وَنہٕ بہٕ أمِس صحابہ سٕنٛدِس درجس؟ وۄنۍ چھُ جواب چھُ أمِس دیُن۔ یہِ سوالہ چھُنہٕ آز برونٛٹھ، اَمہِ برونٛٹھ مےٚ کوٚرمُت کٲنٛسے۔ نہ چھُ ذہنس منٛزٕے، نہ آسہِ کٲنٛسہِ ذہنس منٛز آمُت آز تام کہِ صحابہ صٲبن تام واتو۔ اہن حض، توتہِ تٔکِس خاکس تہِ واتو أسۍ۔ کجا صحابہ کرام؟ اللہ اکبر۔ اَمہِ ساتہٕ ترٛوو اللہ تعالیٰ ہن اچانک جواب۔ اَمے ساتہٕ مسجد منٛزٕے بِہِتھ۔ یِتھسٕے کالس، تٔمِس کوٗتاہ کال لگہِ، سُچ ترٛوو۔ مےٚ دوٚپُس، اکھ چیٖز حض چھُ میانہِ برادرا۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپُس، ژےٚ چھُیا سنگل فیز تہٕ ڈبل فیز وٕچھمُت؟ دوٚپُن، اہن حض، یہِ چھِ سیٚزٕے کتھا۔ مےٚ دوٚپُس، اگر سنگل فیز آسہِ، تَمہِ ساتہٕ کیٛاہ کیٛاہ چلہِ؟ دوٚپُن، نہ حض، پنکھ تہِ چلہِ موٗدمٕتۍ سٕنٛدۍ پٲٹھۍ، تَتھ تہِ آسہِ نہٕ زُوا کینٛہہ۔ اگر ہیٖٹر زالو تہٕ تَتھ تہِ آسہِ نہٕ زُو کِہیٖنۍ۔ اگر بویلر ترٛاوو، تَتھ تہِ آسہِ نہٕ زُوا کِہیٖنۍ۔ مےٚ دوٚپُس، اگر وۄنۍ فیکٹری چلاوٕنۍ آسہِ، سیٖمنٹ فیکٹری، سۄ گژھِ نہٕ سٹارٹ۔ تٔمِس زن دپو، ژےٚ کیٛازِ چھے مِشیٖن بنٛد؟ دَپہِ، پاور چھُنہٕ کِہیٖنۍ۔ دَپوس، چھُے، دَپان، آز سنگل فیز موٹر تہِ چھُنہٕ اَمہِ سۭتۍ گژھان سٹارٹ کِہیٖنۍ۔ مےٚ دوٚپُس، گوٚو ژٕ چھُکھ مانان سنگلس تہٕ ڈبلس فرق؟ دوٚپُن، بِلکُل حض چھَس۔ مےٚ دوٚپُس، بوز، اَسہِ برونٛٹھ کَنہِ چھُ قرآنِ پاک۔ کیٛاہ چھُ؟ ارشاداتِ نبی اکرم صلی اللہ علیہ وسلم۔ اَتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ یہِ چھِ ییٚمہِ اُمتٕچ خوٗبی۔ کیٛاہ خوٗبی؟ اللہ اکبر۔ اگر کٲنٛسہِ تہِ مذہب وٲلِس پرٛژھو کہِ چٲنِس رہبرس ناو آسہِ زیادٕ کھۄتہٕ زیادٕ پتہ، تتہِ یورٕ آسٮ۪س نہٕ پتہ، اڑٮ۪ن چھےٚ ناو تہِ پتہ۔ پتہٕ کتہِ آسٮ۪کھ پتہ سُہ زاو کتیو، زاو کتہِ، پتہٕ روٗد کتہِ، ووت کتہِ، مدفن کتہِ چھُ، یہِ آسیا کٲنٛسہِ پتہ؟ یہِ چھِ شان حضرت نبی صحابہ کرامن ہٕنٛز۔ مولد، یہِ نہٕ کینٛہہ مکہ شریف مولد، سۄ جاے تہِ چھِ موٗجوٗدٕے برابر۔ غارِ حرا کتہِ چھُ، سُہ تہِ چھُ موٗجوٗد۔ غارِ ثور کتہِ چھُ، سُہ تہِ چھُ موٗجوٗد۔ رس رس چھُ موٗجوٗد۔ حتیٰ کہِ صحابہ کرامو تہِ چھُ یہِ تہِ نقل کوٚرمُت کہِ حضرت نبی اکرم یُس یہِ ریشے مبارک اوس، اتھ ریشے مبارکس منٛز کٔژ مویہِ پاک ٲسۍ سفید گٔمٕتۍ۔ حالانکہ اگر یہِ پتہ آسہِ ہا نہٕ کینٛہہ، اَسہِ کیٛاہ کٔمی ٲس؟ مگر یہِ تہِ چھُ پتہ کہِ کٔژ مویہِ مبارک ٲسۍ سفید گٔمٕتۍ۔ حالانکہ اتھ تہِ شریعتس اوس نہٕ بظٲہر، اگر یہِ آسہِ ہا تہِ پتہ۔ یہِ تہِ ٲسٕکھ پتہ کہِ یُس عمامہ شریف سرِ مبارکس پٮ۪ٹھ گنڈان ٲسۍ، تتھ طول کوتاہ اوسُس، زیچھر کوٗتاہ اوسُس، رنگ کیُتھ اوسُس۔ یِتُے یوت نہٕ کینٛہہ، یہِ تہِ ٲسٕکھ پتہ حضرت نبی صٲب یُس نعلین مبارک لاگان چھُ، سۄ کِژھ چھِ۔ تُہۍ وٕچھِو شمائل ترمذی، تتھ چھُ لیکھِتھ پٮ۪ٹھٕ کٔژ پچہِ آسان۔ توے چھُ مشکوٰۃ شریفس منٛز روایت کتاب الایمانس منٛز، حضرت نبی صٲب نیوٗ تشریف اکہِ دۄہ، زیٖٹھ روایت، أکِس باغس منٛز۔ صحابہ صٲب گابرے، اما جنابو کوٚت نیوٗ تشریف؟ کانٛہہ گوٚژھ نہٕ وتہِ حملہٕ کرُن، کینٛہہ گوٚژھ نہٕ کرُن۔ سٲری درٛاے ژھانٛڈنہِ، مشکوٰۃ شریفس منٛز روایت۔ حضرت ابو ہریرہ فرمان، بہٕ درٛاس ژھانٛڈنہِ۔ مےٚ نسا آو تتھ گیٹ بوزنہٕ کِہیٖنۍ، تتھ ٲس دۄہ دِتھ اندو اندو۔ پتہٕ ژاس بہٕ سگدر کِنۍ۔ خبر سگدر سمجھ نا، سگدر گوٚو ییٚلہِ أسۍ آب لدان چھِ گامہٕ پٲٹھۍ باغس، اَسہِ چھُ آسان تتھ بنوومُت سُہ وُل ہیوٗ تتٮ۪تھ، تتھ چھِ أسۍ ونان سگدر۔ تپٲری کِنۍ چھُ آب اژان کوٚت؟ باغس منٛز یا وارِ منٛز، اتھ چھِ ونان سگدر أسۍ۔ یہِ چھُ آسان یوٗت یَلَے، اتھ ہیٚکہِ نہٕ سیوٚد انسان پٔکِتھ۔ البتہ اگر کانٛہہ کوٚب کٔرِتھ پکہِ، جانور وانور چھِ اندر اژان۔ تتھ منٛز چھُ لیکھِتھ روایتس منٛز مشکوٰۃ شریف کِس، حضرت ابو ہریرہ پانے فرماوان، بہٕ ژاس تِتھے کٲٹھۍ یِتھ کٲٹھۍ شال اژان چھُ، یِتھ کٲٹھۍ شال اژان چھُ۔ مثل ثعلب برابر روایتہِ منٛز آمُت۔ نبی اکرم فرمووُس کہِ ابا ہریرہ، ابا ہریرہ، ژٕ کتہِ چھے یور؟ تٔمۍ کٔر سٲرٕے روایت بیان، أسۍ کِتھ کٲٹھۍ آے، کیٛاہ آے۔ جناب علی نعلین مبارک دِ۔ نعلین مبارک فرمووُس، گژھ نہِ یہِ، یُس نیٚبرٕ کنہِ گوٲہی آسہِ دِوان، خۄدایَس چھُنہٕ معبوٗد کُنہِ، تٔمِس دِ جنتٕچ بشارت۔ یِم درٛٲے نعلین مبارک ہٮ۪تھ۔ بہٕ تہِ سمکھیوس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ۔ تِمن پیٚیہِ گۄڈٕ نظر کتھ کُن؟ نعلین مبارک۔ فرمووُس، ابو ہریرہ، نعلین مبارک کتہِ نہِ؟ امیُک معنی گوٚو کہِ مےٚ چھِنہٕ یہِ روایت بیان کرٕنۍ کینٛہہ۔ صحابہ کرامن ٲس یہِ تہِ پتہ کہِ جنابن کیُتھ نعلین مبارک چھُ۔ تہٕ یتھ دیٖنس منٛز یہِ تہِ آسہِ لیکھِتھ نعلین مبارک کیُتھ اوس اور عمامہ مبارکس کوٗتاہ اوس زیچھر، تتہِ آسہِ نا پتہٕ حلال حرام آسہِ تِمو کٔڑِتھ تھوٚمُت۔ سوالٕے چھُنہٕ۔ بہرحال، بہٕ اوسُس عرض کران کہِ صحابہ کرامن شان، اکھ اکھ رَس تام چھِ تِمو کیٛاہ تھٲومٕژ؟ محفوظ رَس رَس تام کہِ مویہِ مُبارک کۭژاہ چھِ تِم سفید گٔمٕتۍ۔ أمِس ووٚن مےٚ، أمِس صاحبس، مےٚ دوٚپُس، اَسہِ نِش چھُ اکھ چیٖز، سُہ گوٚو قرآنِ پاک، بیٚیہِ ارشادات حضرت نبی اکرم صلی اللہ علیہ وسلم۔ دوٚپُن، بے شک چھِ۔ مےٚ دوٚپُس، نبی اکرم صلی اللہ علیہ وسلم، یُس تِہنٛز معیت، یعنی تِہنٛز صحبت چھا اَسہِ نصیٖب؟ دوٚپُن، نہ حض کینٛہہ۔ مےٚ صاحب صٲبن ٲسۍ بیک وقت زٕ چیٖز۔ کٔژ چیٖز؟ اکھ ٲس ذاتِ گرامی، ذاتِ اقدس حضرت نبی صٲب پانہٕ تشریف فرما، بیٚیہِ ٲسۍ ارشادات، بیٚیہِ ٲسۍ، مےٚ دوٚپُس، وَن تہٕ ڈبل اوسا تَتہِ، تَتہِ ٲسۍ نا دۄشوٕے؟ دوٚپُن، بے شک۔ مےٚ دوٚپُس، واتوا أسۍ تور؟ دوٚپُن، نہ، ہرگز واتو نہٕ کِہیٖنۍ۔ دوٚپُن، ہرگز واتو نہٕ کِہیٖنۍ۔ وجہ کیٛاہ اوس؟ کہِ تِمن ٲس صحبت نصیٖب حضرت نبی اکرم صلی اللہ علیہ وسلم۔ توے فرمو روایتن منٛز حضرت نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ کہِ ییٚمۍ شخصن بہٕ وٕچھُس ایمان کِس حالتس منٛز، کتھ منٛز؟ اس کے اوپر جہنم کی آگ حرام ہے۔ تٔمِس پٮ۪ٹھ چھُ جہنمُک نار۔ پتہٕ فرمووُکھ، ییٚمۍ میون صحابہٕ صٲب وٕچھ ایمان کِس حالتس منٛز، تس پٮ۪ٹھ چھُ جہنمُک نار حرام۔ جہنم کی آگ اس پر حرام ہے۔ توے چھِ سٲری رضوان اللہ تعالیٰ علیہم۔ اتھ چھُ وجہ تہِ لیوٗکھمُت عارفینو کہِ ییٚمۍ رویے مُبارک وٕچھ نبی اکرم صلی اللہ علیہ وسلمُن ایمان کِس حالتس منٛز، سُہ کیٛازِ جہنمُک نار کیٛازِ گوٚو تٔمِس پٮ۪ٹھ حرام؟ مگر سُہ چھُ تھوڑا سا سوٚن پہنتھ، سُہ ہٮ۪کو نہٕ عوامس منٛز ؤنِتھ کینٛہہ، اشکال گژھِ کٲنٛسہِ۔ ہاں، اگر کانٛہہ الگ آسہِ، تٔمِس ہٮ۪کو ؤنِتھ، سُہ ہٮ۪کون سمجھٲیِتھ، اشکال گژھٮ۪س۔ مگر راز چھُ پٔزۍ پٲٹھۍ کہِ واقعی ییٚمۍ نبی اکرم رویے مُبارک وٕچھ، سُہ وٕچھ نہٕ وۄنۍ جہنمس منٛز، سُہ وٕچھی نہٕ وۄنۍ جہنمس منٛز۔ اس کے اوپر جہنم کا دھواں بھی حرام ہے۔ اور یہِ سورُے مرتبہٕ کوٚر تِمن عطا اللہ تعالیٰ ہن ببرکت حضرت نبی اکرم صلی اللہ علیہ وسلم۔ مےٚ چھُ اصل عرض کرُن کہِ یِتھ کٲٹھۍ نماز اَسہِ پٮ۪ٹھ لٲزم چھِ، یِتھ کٲٹھۍ روزٕ اَسہِ پٮ۪ٹھ لٲزم چھِ، حج چھُ ییٚمِس مالدار آسہِ، زکوٰۃ تہِ چھِ لٲزم۔ یِم چھِ حُکم قرآنِ پاکس منٛز۔ یِتھے کٲٹھۍ چھُ حُکم وکونوا مع الصادقین، وکونوا مع، تُہۍ روٗزِو صادقینن سۭتۍ۔ تۄہہِ اندر یِم تِم اثرات، یۄس کیفیت تِمن اللہ تعالیٰ ہن دِلس منٛز عطا آسہِ کٔرمٕژ، سۄ ہسا گژھِ، سۄ واتہِ کٕمن کُن؟ تۄہہِ کُن۔ کیٛازِ؟ دِلس پٮ۪ٹھٕے سورُے دارمدار۔ اگر دِل بِگڑیو تہٕ سورُے بِگڑِ۔ دَپان، ییٚمِس دِل ناپاک آسہِ، تٔمِس آسہِ أچھ پاک، اَتھٕ آسہِ پاک، دِل آسٮ۪س پاک، أچھ تہِ آسٮ۪س پاک۔ یہوٗد و نصارا ٲسۍ، ییٚمہِ ساتہٕ تِم کُن گژھن سفرس، گٔیے سفرس دوٗر ؤرِیَس دۄن ؤرِین، یِم زَن تِمن گرِ تِم نوجوان لڑکی آسہٕ آسان، تِمن آسہٕ کران حوالہٕ صاحب صٲبن۔ کٕمن؟ صاحب صٲب ٲسۍ تِمن پننٮ۪ن خاتوٗنن سۭتۍ ٲسِکھ تھاوان پردٕ سان۔ پتہٕ ٲسِکھ دپان، کیازِ اصحابِ محمد صلی اللہ علیہ وسلم، یِہُنٛد دِل تہِ چھُو پاک، یِہٕنٛز نظر تہِ چھُو پاک۔ دِلس پٮ۪ٹھ چھُ زبردست دارمدار، انما الاعمال بالنیات۔ اور ییٚمہِ ساتہٕ کٲنٛسہِ سۭتۍ وۄتھان بیٚہوان، تِم اثرات یِن کتھ پٮ۪ٹھ؟ دِلس پٮ۪ٹھ۔ اور دِلس پٮ۪ٹھ چھُ سورُے دارمدار، سورُے۔ دِل گوٚو صاف، دِل گوٚو پاک۔ ییٖژاہ کیفیات دِلس منٛز آسن، تِژھٕے گژھِ نماز مضبوٗط۔ اکھ شخص گُزریو بالفرض، نوجوان اکھ، مٲلِس یُس غم آسٮ۪س نا، پیٚترن تہِ آسٮ۪س غم، یارن دوستن تہِ غم آسہِ، سارنٕے چھُ غم، سٲری چھِ اوٚش ہاران أچھو کِنۍ۔ اگر زن یہِ غم تولو أسۍ، یہِ لگیا برابر کِنہٕ کم زیادٕ آسہِ؟ یوٗتاہ مٲلِس غم آسہِ، تیوٗتاہ آسہِ یتھ بٕڈِ ببس، یتھ بٕڈِ ببس، تیوٗتاہ آسہِ ہمسایس۔ غم چھُ سارنٕے، مگر غمس منٛز چھُ تفاوت۔ اور تمیُک سورُے تعلق چھُ کتھ سۭتۍ؟ یِتھ کٲٹھۍ غمس تفاوت چھُ، یِتھ کٲٹھۍ خوشی منٛز تفاوت چھُ، یِتھے کٲٹھۍ چھُ صفت احسانس منٛز تفاوت۔ گوٚو خدا تعالیٰ سٕنٛدِس محبتس منٛز، عظمتس منٛز تہٕ معرفتس منٛز تہِ تفاوت۔ 50 نفر آسن أکسٕے جایہِ چھِ بِہِتھ، یہ کوئی ضروری نہیں کہ ان کے دل کی کیفیت ایک جیسی ہو، الگ الگ ہوں گی۔ أکۍ سٕنٛز دِلٕچ کیفیت آسن اکھ، بیٚیہِ سٕنٛز دِلٕچ کیفیت آسن اکھ۔ آسہِ خبر کتہِ ووتمُت، خبر کوٚت آسہِ وُڑان أنٛدٕرۍ کِنۍ، خبر کتھ مُشاہدس منٛز آسہِ۔ بیٛاکھ تہِ آسہِ ییٚتی، اس کو کوئی چیز بھی نظر نہیں آئے گی۔ اس لیے پتہ چھُنہٕ کہِ اتھ چھُ تفاوت۔ تہٕ دِلس اندر یِژھ کیفیات آسن أمِس انسانس، یُس أمِس دٔچھِنۍ کھووُرۍ آسہِ، تٔمِس اندر تہِ پٮ۪ن تِمے اثرات پٮ۪نس۔ بیٚیہِ کیٛاہ چھُ گژھان؟ اگر دِل خراب گوٚو، سورُے گژھِ خراب، طوفان وۄتھِ سٲرسٕے۔ حٲج گوٚو حجس، حٲج گوٚو، سورُے کوٚرُن، احرام تہِ گوٚنڈُن، لبیک اللہم لبیک پوٚرُن، ہُہٕنٛدِ کھۄتہٕ زیادٕ دِژٕن بَڑِ کرٛٮ۪کہٕ۔ مگر دِلس ٲس یِتھے راے گٔمٕژ کوکُن پہن، سایڈس پہن۔ دِلس منٛز ٲسٕس یہِ راے کہِ اورٕ یِم وَنن سٲری، حٲج صٲب آو، حٲج صٲب۔ بیٚیہِ تھٲو نیٚبرٕ کَنۍ برنہِ لیکھِتھ، حاجی فلاں ابنِ فلاں۔ ؤنِو میانیو بُزرگو دوستو، لبیک تہِ کجون، سورُے کینٛہہ کجون، کنہِ پھٔلۍ تہِ لٲیِن شیطانس، چھُ سا کینٛہہ حٲصِل؟ سورُے گوٚو ختم، سورُے گوٚو کَمہِ سۭتۍ؟ نیتی بدلے۔ وٕچھِو، اکھ انسان ژاو مٔشیٖد منٛز، اللہ اکبر، والعصر انا اعطینا پوٚر تٔمۍ۔ بیٛاکھ تہِ ژاو، اللہ اکبر، تٔمۍ تہِ پوٚر والعصر انا اعطینا۔ بیٛاکھ تہِ ژاو، اللہ اکبر، والعصر انا اعطینا۔ یِمن ما گژھِ نمازِ کینٛہہ فرق؟ مگر أکۍ ٲس نیت کٔرمٕژ تحیت المسجد۔ کیٛاہ؟ بیٚیہِ کٔر نیت وٲجبٕچ۔ کَمِچ؟ تٔمِس اوس مثلاً وٲجب چھُٹیومُت کانٛہہ، یا مثال کے تٔمۍ دوٚپ، اگر خدا تعالیٰ ہن فلٲنۍ میٲنۍ کٲم کٔر، بہٕ پرٕ نٮ۪مازِ زٕ رکعت خۄداے سٕنٛدِ خٲطرٕ، اتھ چھِ ونان وٲجِب۔ کیٛاہ چھِ ونان؟ یہِ بنے أمِس پٮ۪ٹھ وٲجِب۔ بیٛاکھ آو، تٔمۍ پٔر فرض۔ کیٛاہ پوٚرُن؟ فرضٕچ زٕ رکعت ہسا پرنہِ، صبحٕچ نٮ۪ماز زٕ۔ والعصر انا اعطینا پوٚر نا ساروٕے۔ ؤنِو، یِم گژھِ نا ترٛٮ۪شوَے أکسٕے خانس منٛز کِنہٕ الگ الگ خانس منٛز؟ الگ الگ خانس منٛز۔ نفلٕچ نٮ۪ماز تھاوون نفلہٕ کِس خانس منٛز، وٲجبٕچ نٮ۪ماز تھاوون وٲجبہٕ کِس خانس منٛز، اور فرضٕچ نٮ۪ماز تھاوون فرضہٕ کِس خانس منٛز۔ فرق کتھ گٔے تیٚلہِ؟ نہ حض، رکوعس سجدس ما گٔے فرق؟ سوٗرٕ تہِ پوٚرُکھ نا اکے، صرف گٔے نیتسٕے یوت فرق۔ بیٛاکھ شخص اوس ژامُت، تٔمِس اوس نیُن بوٗٹھ ژوٗرِ، کیٛاہ اوسُس نیُن؟ تتہِ آس نہٕ موقعہٕ کِہیٖنۍ، دوٚپُن، تانۍ لاگہٕ بہٕ نٮ۪ماز۔ تٔمۍ تہِ پوٚر والعصر تہٕ انا اعطینا بالفضل۔ یہِ کتھ خانس منٛز ترٛاوون؟ امیُک معنی گوٚو کہِ عمل اگر برونٛٹھ کنہِ اکٕے آسہِ، مگر دِلٕچ کیفیات آسن الگ الگ، حُکم بدلہِ، حُکم۔ صحابہ کرام یۄس دِلٕچ کیفیات ٲس نا، تِم اگر اکھ مۄٹھ دِہن، کوٗت؟ سون کوہِ احدس برابر سۄن ہیٚکہِ نہٕ مُقابلہٕ کٔرِتھ کِہیٖنۍ۔ یہِ چیٖز کِتھ کٲٹھۍ گژھِ پٲدٕ؟ أسۍ تہِ چھِ پران نٮ۪ماز، دِلس اندر کِتھ کٲٹھۍ یِن تِم کیفیات؟ خۄداے سٕنٛز عظمت کِتھ کٲٹھۍ یی دِلس منٛز؟ رسول اللہ صلی اللہ علیہ وسلم عظمت کِتھ کٲٹھۍ یی دِلس منٛز؟ ٲخرتُک یقیٖن کِتھ کٲٹھۍ یی دِلس منٛز؟ فرماوان، کِتابہِ سۭتۍ یی نہٕ کینٛہہ، کِتابہِ سۭتۍ یی نہٕ، سوالٕے چھُنہٕ۔ اگر یی، یہِ کَمہِ سۭتۍ یی؟ صحبتِ صالحین سۭتۍ، صحبتِ۔ مےٚ چھُ تجرُبہٕ کوٚرمُت۔ یِم واریاہ سٲتھی ٲسۍ، تِمن چھِ گرِ لایبریری، اردو مطالعہ تہِ، عربی مطالعہ تہِ، انگلش تہِ واریاہ۔ معلوٗماتن ہُنٛد ذخیرٕ چھُ کٲفی، مگر کیفیاتِ قلبہٕ چھِکھ نہٕ کِہیٖنۍ، کیفیاتِ قلبہٕ چھِکھ نہٕ۔ اولن چھِنہٕ واریاہ تِم مٔشیٖدے اژان۔ کانٛہہ ما آسہِ جمعہ وُمعہ پران، معلوٗمات طوٗفانٕکۍ، لیکن ابھی پانچ وقت کا نمازی بھی وہ نہیں بن سکتا۔ أڑۍ چھِ یِوان، معلوٗمات چھِکھ سٮ۪ٹھاہ، مگر نٮ۪ماز پران شُرٮ۪ن ہِنٛدۍ پٲٹھۍ، فِکرے نہٕ تران، اما أمۍ کِتھ کٲٹھۍ ترٛوو۔ بیٛاکھ اِنسان تہِ چھُ یِہوٚے سجدٕ ترٛاوان کلس پٮ۪ٹھ، زٔمیٖنس پٮ۪ٹھ، مگر یہِ چھُنہٕ پتہ کہِ أمِس کٕم کیفیات آسن اَتھ۔ اس لیے یِتھ کٲٹھۍ ظٲہری اعتبار دیٖنس پٮ۪ٹھ عمل کرنٕچ کوٗشش کرٕنۍ، تِتھے کٲٹھۍ چھُ حُکم صحبتِ صالحین، ییٚلہِ صحبتِ صالحینس منٛز روزو، انشاءاللہ المستعان، دِلٕکۍ کیفیات بدلن، دِلٕکۍ کیفیات۔ توے فرمووُکھ، وکونوا مع الصادقین، وکونوا مع الصادقین سۭتۍ روٗزِو۔ حضرت مولانا حسین احمد مدنی رحمۃ اللہ علیہ، تِمن ٲسۍ واریاہ مُریٖد، علماء تہِ ٲسۍ، مفتیانِ کرام تہِ ٲسۍ۔ تِمو منٛز اوس اکھ مُڈٕ اکھ۔ کیٛاہ اوس؟ بِہارُک مُڈٕ اِنسان اکھ، سُہ تہِ اوس گوٚمُت بیعت حضرتس سۭتۍ۔ تٔمِس تہِ اوسُن کتھ تام ہیٚرِ پتہٕ تعلیٖما کٔرمٕژ، سُہ تہِ اوس ذِکر کران، اللہ اللہ اوس کران۔ حضرت نِش اوس آسان واریاہس کالس، خدمت تہِ اوس کران۔ اکھ وقتا ووت، حضرت رحمۃ اللہ علیہ دِژ تٔمِس خلافت۔ کیٛاہ دِژٕس؟ کٔمِس دِژ خلافت؟ مُڈس دِژ خلافت۔ ہُم مولوی صٲب ٲسۍ، تِمو ژھٕنۍ دندس تل اوٚنٛگُج، دوٚپُکھ، یتھ کیٛاہ سنا گوٚو؟ حضرتس ما گوٚو ادلہِ بدل؟ غلط ما گوٚوس؟ کیٛازِ؟ أسۍ چھِ زانن وٲلۍ، أسۍ چھِ سورُے پوٚرمُت، فقہ تہِ، حدیث تہِ، تفسیٖر تہِ، اصوٗلِ تفسیٖر تہِ، أسۍ چھِنہٕ ییٚتہِ مُجراسٕے کُنہِ۔ یہِ چھُ، أمِس چھَنہٕ پَتہٕے کہِ یہِ چھُنہٕ زیادٕ، ہاں، الم تر، لِایٖلاف وغیرہ چھُس، یٔٹھۍ پوٗرۍ سوٗرٕ چھُس یاد، سیوٚد سادٕ پٲٹھۍ۔ پَتہٕ پرٛژھُکھ تٔمِس پرٛیویٹ۔ تٔمِس ٲس نہٕ یہِ تہِ پَتہ کینٛہہ۔ دوٚپمَس، حضرت نے آپ کو اجازت دی۔ تٔمِس خبر اجازتُک معنی گوٚو کہِ، یعنی یہِ وظیفہٕ پرنَس چھُس اجازت۔ ترٛیٚیِم کلمہٕ یا درود پاک کینٛہہ۔ دوٚپنَس، حضرت، ہے، ژےٚ ییٚلہِ اجازت دِژو، ییٚمہِ دۄہ بہٕ یور آیوس۔ دوٚپُس، نہ، نہ، حضرت دِژ اجازت، ژٕ بَنیوکھ مجاز۔ تٔمِس چھَنہٕ پانَس مجاز تہِ پَتہ کینٛہہ۔ پَتہٕ دوٚپُس، اچھا، وۄنۍ وَن ژٕ دِلٕچ حالتھا کیٛاہ چھے ژےٚ؟ ژٕ وَن دِلٕچ حالت۔ یِتھ کٲٹھۍ چھُکھ ژٕ تہِ سیوٚدُے تہٕ أسۍ تہِ سیوٚدُے۔ دوٚپُس، مےٚ چھِ دِلٕچ حالت یہِ کہِ ییٚلہِ بہٕ پَکان چھُس، کیٛاہ چھُس؟ بہٕ چھُس ترٛاوان کھۄر وارٕ وارٕ۔ دوٚپمَس، وجہ؟ دوٚپُن، کہیں اللہ کے اوپر پیر نہ پڑ جائے۔ مےٚ چھُ روزان فِکر، خۄدایَس پٮ۪ٹھ گوٚژھ نہٕ کھۄر پیوٚن کینٛہہ۔ گوٚو، یہِ کیفیت ٲس تٔمِس، اوس استحضار گوٚمُت، تٔمِس اوس پٮ۪وان پرٛٮ۪تھ کُنہِ جایہِ نظر، ہر جایہِ منٛز تٔمِس اوس اللہ تعالیٰ یِوان نظرِ، یوٗتاہ استحضار اوس تٔمِس۔ دوٚپُس، بیٚیہِ کیٛاہ چھِ گژھان دٔلیٖل؟ دوٚپنَس، بیٚیہِ چھُس نہٕ بہٕ ہٮ۪کان استنجا کٔرِتھ کینٛہہ۔ بہٕ چھُس نہٕ ہٮ۪کان استنجا کٔرِتھ۔ دوٚپُس، کیٛازِ؟ دوٚپُس، مےٚ چھُ شرم یِوان، خۄداے چھُ وٕچھان بہٕ کِتھ پٲٹھۍ کھۄر ژھٹہٕ۔ دوٚپُس، یہی تو بات ہے، یہی تو، وہ تمہارا قلب اتنا رنگ چکا ہے، یہِ چھُ یوٗتاہ استحضار گوٚمُت پروردگار سُنٛد، اَسہِ چھُنہٕ نٮ۪مازِ منٛز تہِ یہِ خیال یِوان کہِ خۄداے چھُ وٕچھان۔ اور ژٕ چھُکھ بیت الخلاہَس منٛز گژھان، ژٕ چھُکھ دَپان، بہٕ کھولہٕ ہا ستر، خۄداے چھُ وٕچھان۔ یہِ استحضار اوس تٔمِس نصیٖب گوٚمُت، ییٚمہِ ساتہٕ حضرت مولانا حسین احمد مدنی رحمۃ اللہ سۭتۍ وۄتھان بیٚہوان اوس۔ یِہوٚے استحضارٕچ کیفیت، اعلیٰ درجٕچ کیفیت ٲس کٔرمٕژ اللہ تعالیٰ عطا صحابہ کرام۔ الفاظ ٲسۍ نہٕ تِمن نِش زیادٕ، مگر کیفیت قلب ٲس، اللہ اکبر، ایمانٕچ مضبوٗطی۔ میانیو بزرگو دوستو، یِتھ کٲٹھۍ مطالعہ کرُن ضروٗری، نماز پرُن ضروٗری، یِتھے کٲٹھۍ چھُ ضروٗری صحبت صالحین، صحبت۔ واللہ، سیدھی سی بات بتاتا ہوں، بہت دیکھا ہے، بہت بھی دیکھا ہے، مگر ییٚمہِ ساتہٕ مےٚ وٕچھ کینٛہہ حضرات صلحن سۭتۍ وۄتھان بیٚہوان، تِہنٛزِ نمازِ ہُنٛد چھُ آسان حالٕے الگ۔ تِہنٛدِ تلاوتُک حالٕے آسان الگ، ان کے چلنے کا حال ہی الگ، ان کی باتوں کا اثر ہی الگ ہے۔ تہِ چھَنہٕ پتہ کینٛہہ کیٛاہ وجہ چھُ، کیٛاہ کیفیات چھِ تِمن دِلس منٛز، ییٚمہِ سۭتۍ تِہُنٛد سورُے رنگ رنگ بدلیو، عجیب کیفیات ہوتی ہے۔ اس لیے یِتھ کٔنۍ انسان نمازِ ہٕنٛز پابندی کران، روزن ہٕنٛز پابندی کران، زکوٰۃ دِوان، اللہ تعالیٰ ہن چھُ دیُتمُت تہٕ زکوٰۃ چھُ دِوان، حج چھُ کران، قربان چھُ کران، یِتھے کٔنۍ چھِ ضروٗری کوٗشِش کرٕنۍ، ضروٗری کوٗشِش کرٕنۍ کہِ صحبتِ صالحین ہٕنٛز وۄتھا بیٚہا۔ کیازِ ییٚمہِ ساتہٕ ووٗنٛٹ سُنٛد اثر پیٚیہِ، جانور سُنٛد اثر پیٚیہِ، صالحین ہُنٛد اثر پیٚیہِ نا، تو نگاہوں میں اللہ نے اثر رکھا ہے، کلام میں بھی اثر، کلام میں بھی۔ ذمہ دی یزدی اوٚنُکھ، سُہ اوس پھۄکھ دِوان کھوٗژمٕتِس۔ مکہ شریف کیو قریشو اوٚن رٔٹِتھ۔ دوٚپُس، ہے، اَسہِ چھُ نوجوان اکھ، سُہ چھُ کھوٗژمُت۔ سُہ چھُ، تٔمِس دِژٕ پھۄکہٕ ہنا۔ دوٚپُن، بے شک میٲنۍ کٲم ہے چھِ یِہوٚے۔ کَتہِ چھُ سُہ نوجوان؟ دوٚپُس، وَلہٕ أسی اَنو۔ اوٚنُکھ ذمہ دی یزدی۔ اور نوجوان کُس اوس تِمن اوٚنمُت رٔٹِتھ؟ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ دوٚپُس، یہِ حض دِیہِ ژےٚ پھۄکھ، کیازِ نعوذ باللہ من ذالک، خاکم بدہن۔ تُہۍ چھِو وَنان تِم کلام، یِم نہٕ از تام بوٗزۍ، یِم نہٕ از تام ووٚن، نہ چھِ باسان تِم ہٹہِ بۄنٕے، نہ چھُ تَتھ اِنسان تسلیم ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ اَسہِ چھُ باسان ظٲہِرا چھُ تۄہہِ کینٛہہ جِنہٕ سُنٛد کینٛہہ ژھاے گوٚمُت، یِم دِنو پھۄکھ۔ جناب فرمو، ٹھیٖک چھُ، بہٕ چھُس تیار، بہٕ چھُس، دِیِو پھۄکھ۔ گٔے۔ ذمہ دی یزدین ییٚلہِ بوٗز، دوٚپُن، یِہوٚے چھا سُہ نوجوان؟ دوٚپُس، یِہوٚے حض چھُ سُہ نوجوان، یہِ کیٛاہ حض چھُ برونٛٹھ کَنہِ؟ تٔمۍ اوس بوٗزمُت، یہِ تہِ چھُ کیٛاہ تام پران۔ تٔمۍ ووٚن تَتھ منتر۔ تہٕ واریاہ لُکھ چھِ أمِس منتر سۭتۍ کیٛاہ گژھان؟ مُتٲثِر۔ تٔمۍ کوٚر عرض، دوٚپنَس، "پہلے آپ اپنا منتر سنائیں گے یا میرا سنیں گے؟" یہِ ووٚن ذمہ دی یزدین۔ یہِ ووٚن حضرت ذمہ دی یزدی، ذمہ دی اوس ناو یزدی خاندان۔ گۄڈٕ بوزناوا تُہۍ کِنہٕ گۄڈٕ بوزناوو بہٕ؟ مےٚ چھُ بوٗزمُت تُہۍ تہِ چھِو کیٛاہ تام پران۔ حضوٗر پاک صلی اللہ علیہ وسلم فرمووُس کہِ گۄڈٕ بوز سونُے۔ گۄڈٕ بوز سونُے، بوز، چون منتر چھُنہٕ مےٚ بوزنٕچ ضروٗرت کینٛہہ۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، بوز، الحمد لله نحمده ونستعينه ونستغفره، یہِ خطبہٕ پوٚرُکھ، اما بعد۔ کوٚتام وٲتۍ؟ وُنہِ پوٚرُکھ نہٕ اَمہِ برونٛٹھ کِہیٖنۍ۔ ذمہ دی یزدیَس، تٔمِس بدلے حالتھٕے۔ تٔمۍ کوٚر عرض، یا محمد صلی اللہ علیہ وسلم، اَکہِ لَٹہِ پٔرِو نا بیٚیہِ، اَکہِ لَٹہِ پٔرِو نا۔ جناب فرمووُس، بوز، الحمد لله نحمده ونستعينه۔ بیٚیہِ وٲتۍ اما بعدس پٮ۪ٹھ، کَتھ پٮ۪ٹھ؟ دوٚپنَس، بیٚیہِ پٔرِو نا دوٚیمہِ لَٹہِ، دوٚیمہِ لَٹہِ پٔرِو تُہۍ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، بہٕ گوٚو بے قرار، مےٚ گوٚو دِل بے قرار، ژٕ پَر بیٚیہِ اَکہِ لَٹہِ۔ جناب پوٚر بیٚیہِ، وٲتۍ اما بعدس پٮ۪ٹھ۔ دوٚپنَس، بیٚیہِ پٔرِو نا اَکہِ لَٹہِ۔ دوٚپنَس، بوز بیٚیہِ اَکہِ لَٹہِ۔ پوٚرمُس ترٛیٚیہِ لَٹہِ، کیٛاہ پوٚرمُت؟ دوٚپنَس، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ دوٚپنَس، بایو سۭتۍ چھِ پھۄکھ دِنۍ۔ یِمن چھِ کاسہٕ کمبر۔ یُتھ کلام چھُنہٕ بوٗزمُتُے۔ مےٚ ووٚتھ انقلاب أنٛدٕرۍ کِنۍ دِلس۔ پٔزۍ پٲٹھۍ گژھِ نہٕ خۄداے سُنٛد رسوٗل۔ پتہٕ چھِ پرٛوان محدثین اما بعد پتہٕ کیٛاہ فرمایان نبی اکرم صلی اللہ علیہ وسلم، تَمِچ وٲرۍ وٲژ نہٕ۔ بس، یہِ چھُ اما بعدس تام أتتھٕے۔ توے آیہِ اما بعدس تام بند کوٚرُکھ أتتھٕے۔ یُس خطبہٕ گۄڈٕنیتھ ابتداہس منٛز پَریو۔ یُتُے پوٚر جناب نبی صلی اللہ علیہ وسلم۔ قرآن پاک بوزنووُکھ نہٕ وُنہِ، صرف کوٚرُکھ خدا تعالیٰ حمد و ثنا۔ کیٛاہ کیفیت آسہِ تَمہِ ساتہٕ جنابن؟ اللہ اکبر۔ اور جماعت ییٚتہِ اوس انقلاب، دوٚپنَس، بس، اما بعد گوٚو، اَمہِ پتہٕ بوز، اَمہِ پتہٕ بوزنٕچ چھَنہٕ مےٚ ضروٗرت کینٛہہ۔ جماعت ییٚتہِ پوٚر کلمہٕ۔ یہِ اوس اثر کلامس منٛز تھوٚمُت اللہ تعالیٰ ہن حضرت نبی اکرم۔ سورہ والنجمٕچ تلاوت کٔرٕکھ۔ اللہ اکبر۔ تَتھ چھُ لاسٹس پٮ۪ٹھ سجدٕ، تَتھ چھُ لاسٹس پٮ۪ٹھ۔ قریش مکہ تہِ ٲسۍ تَتھ منٛز، کٲفِر تہِ ٲسۍ، مُسلمان تہِ ٲسۍ۔ بے قابوٗ گٔے سٲری، ساروی کوٚر سجدٕ۔ مُسلمانن گوٚو ٲسۍتھٕے، یِم زَن تَتہِ کُفارِ مکہ ٲسۍ، تِمو تہِ کوٚر سجدٕ، تِمو تہِ کوٚر، سب نے سجدہ کیا۔ اکھ خطرناک اِنسان اوس تَتھ منٛز، زبردست۔ تٔمۍ تُج پتھرٕ کَنۍ میٚژ، سۄ مٔژھٕن ڈیکس۔ کیٛاہ مٔژھٕن؟ دوٚپُن، تس پٮ۪ٹھ گوٚو یِہوٚے کٲفی۔ مگر مجبوٗر گوٚو، ڈیک مٔژھٕن، میٚژ مٔژھٕن کتھ؟ ڈیکس۔ مُفسریٖنو فرموو، ییٚمۍ أمۍ تَمہِ ساتہٕ سجدٕ کوٚر، تٔمِس کوٚر اللہ تعالیٰ ایمان عطا۔ ییٚمۍ سُہ سجدٕ کوٚر نہٕ کینٛہہ، ڈیکس مٔژھٕن میٚژ، تٔمِس کوٚر نہٕ ایمان عطا۔ گوٚو، کلامس منٛز چھُ اثر، انسانس انقلاب یِوان۔ کلامس منٛز اثر۔ اور نظرن منٛز چھُ اثر، نظرن منٛز چھُ، مثال، بار بار کٲنٛسہِ ہٕنٛز نظرٕ پٮ۪ن، بار بار کٲنٛسہِ ہُنٛد کلام دِلس منٛز وسہِ، انشاءاللہ ایمان گژھِ مضبوٗط، ایمان گژھِ۔ أتھۍ نسبتس پٮ۪ٹھ چھِ از أسۍ ییٚتہِ جمع گٔمٕتۍ۔ از چھِ أسۍ کلام بوزُن ییٚتہِ علماء کرامن ہُنٛد، صلحاہن ہُنٛد، اور سُہ وسہِ برابر سٲنِس دِلس منٛز۔ تِہنٛزٕ نظرٕ پٮ۪ن اَسہِ کُن، سون ایمان گژھِ مضبوٗط۔ وآخر دعوانا أن الحمد لله رب العالمين۔ الحمد لله.